السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم گئے تھے فقیر علی بب کے پاس۔ فقیر علی بب سوپور سے 5 کلومیٹر دور ڈانگر پورہ میں رہتے ہیں۔ فقیر علی بب زیادہ باتیں نہیں کرتا ہے، جب کبھی ان کا دل چاہتا ہے وہ اپنے اندازے میں بات کرتا ہے۔ فقیر علی بب کے بارے میں ہم نے جاننے کی کوشش کی ان کے بھتیجے سے اور ان کے مریدوں سے۔ آئیے دیکھتے ہیں یہ ویڈیو کلپ، اس میں ہم جانتے ہیں فقیر علی بب کے بارے میں۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ جناب، مےٚ چھُ ناو محمد عارف بیگ حظ۔ محمد عارف۔ محمد عارف بیگ ولدِ خضر محمد۔ أسۍ چھِ روزان ییٚتی ڈانگر پورِ حظ۔ ڈانگر پورِ۔ اہن حظ، آ۔ حضرت، اَسہِ ؤنۍ تو علی بب سٕنٛدِس بارس منٛز۔ علی بب، کَتِکۍ چھِ روزان؟ علی بب سٕنٛدِس بارس منٛز یہِ چیٖز کہِ علی بب چھِ ییٚتی ڈانگر پور سوپورہ ییٚتی حظ روزان۔ اہن حظ، آ۔ کیٛاہ چھُ اصلی ناو؟ علی محمد ڈار حظ أمِس ناو۔ علی محمد۔ آ۔ علی بب کَتہِ چھِ زامٕتۍ؟ علی بب حظ ییٚتی ڈانگر پورِ زامُت، یَتھ وَنان مودا پورہ، ییٚتی زامٕتۍ۔ ییٚتی چھُ۔ اہن حظ، آ، محلہ مودا پورہ، اہن حظ۔ تہٕ علی ببس سۭتۍ کوٗتاہ ٹایم آو تۄہہِ؟ علی بب زانہٕ بہٕ کہِ یہِ چھُ مےٚ ماما جی حظ۔ ماما جی۔ اہن حظ، آ، یہِ چھُ مےٚ ماما جی، بہٕ چھُس أمِس بٮ۪نتھٕر حظ، لۄکُٹ ہیوٗ بٮ۪نتھٕر چھُس أمِس بہٕ، اہن حظ۔ کوٗتاہ ٹایم آو تۄہہِ؟ علی ببس چھِ مےٚ وَنان مَدر پَنٕنۍ، بیٚیہِ وَنان یہِ برادر مےٚ، یِم دَپان، أمِس حظ گٔے برابر چٲنۍ وٲنٛس، یُتھُے ژٕ زاوُکھ، تَمی دۄہ چھِ اَمی دۄہ گوٚمُت ییٚتہِ۔ تَمہِ دۄہ چھِ عیٖذ ٲسمٕژ بٔڑ عیٖد، تَمی دۄہ چھُ أمِس حظ گوٚمُت۔ پَتہٕ کوٚر اَسہِ ناو أمِس عٲرِف صٲب۔ پَتہٕ کوٚروٕ تۄہہِ؟ مےٚ کوٚرُکھ تَوَے ناو عٲرِف صٲب۔ عٲرِف صٲب۔ آ، بَجہِ عیٖذ دۄہ، عرفٕکۍ دۄہ حظ، آ، آ۔ تہٕ علی بَبَس چھِ تَمی دۄہ حظ سُے دۄہ گوٚمُت۔ آ۔ علی بَبَس چھا پَنُن عیال؟ علی بَبَس چھُنہٕ مطلب پَنُن عیال کِہیٖنۍ، أمِس چھُ مطلب اَصٕل عیال حظ یِہوٚے کہِ أمِس چھُ میون برادَرٕے حظ اوٚنمُت تِمنٕے دۄہَن یور حظ۔ آ، یَتھ۔ کوٗتاہ ٹایم آو؟ تقریٖباً 40، 45 ؤری گژھان حظ، کیٛازِ بہٕ چھُس وٕنکیٚنَس 45 وُہُر، 40، 45 وُہُر، یہِ برابر حظ یہِ ٹایم گوٚمُت۔ اہن حظ۔ تہٕ یِمو اوسُکھ خانٛدر کوٚرمُت؟ یِمَن اوسُکھ خانٛدر حظ کوٚرمُت۔ آ، اَصلی کَتھ چھِ یِہوٚے، یِمَن اوسُکھ خانٛدر کوٚرمُت یارِ حظ۔ سۄ ٲس أمِس آلریڈی پۄپھتٕر بیٚنہِ تہِ واتان حظ، اَمہٕ صٲب یور۔ اَمہٕ صٲب یور۔ آ، تہٕ تعلقات چھِ علی بَبَس اَصلی گۄڈٕ اَمہٕ صٲب یارِ سٕنٛدِ سۭتی حظ یہِ۔ آ، یُس یہِ آز یہِ قلندری منٛز، فقیٖری منٛز یہِ پیٖر بابا چھِ، یہِ چھُ اَمہٕ صٲب یارِ سٕنٛدِ سِلسِلہٕ منٛز حظ۔ آ۔ اہن حظ، آ، اہن حظ، سِلسِلہٕ، اَمہٕ صٲب یور اوس۔ اہن حظ۔ حضرت، تۄہہِ کیٛاہ چھُو ناو حظ؟ اَسہِ حظ عبدالرشیٖد بیگ ناو۔ عبدالرشیٖد بیگ حظ۔ علی بَبَس کِتھ کٔنۍ زٲنِو تُہۍ؟ بہٕ حظ گوٚوُس أمِس بٮ۪نتھٕر۔ بٮ۪نتھٕر۔ اہن حظ۔ تہٕ علی بَبُن عیال یُس اوس، یِمَن اوس عیال پَنُن؟ أمِس اوس عیال، أمِس ٲس خاندارِ یارِچ۔ ٹھیٖک حظ۔ اَمہٕ صٲب یور ٲسۍ تَتھ وَنان۔ ٹھیٖک حظ۔ پَتہٕ ٲس أمِس پۄپھ تَتہِ لٔجمٕژ۔ ٹھیٖک حظ، ٹھیٖک۔ کوٚر پَتہٕ پۄپھتٕر بیٚنہِ سۭتۍ أمِس۔ ٹھیٖک۔ پۄپھتٕر بیٚنہِ سۭتۍ ییٚلہِ أمِس حضرت کوٚرُکھ تہٕ گوٚو واریاہ کالا تہٕ زاو أمِس بَچہِ اَکھ۔ اَکھ بَچہِ۔ اَکھ بَچہِ زاو أمِس، مگر زٮ۪وُن زٮ۪وُن گُزریٛاو سُہ۔ گوٚو سُہ ییٚمہِ دُنیا۔ آ، شاباش۔ ٹھیٖک حظ۔ پَتہٕ چھِ پَکان پَکان تہٕ اَمہٕ صٲب یور، تٔمۍ کٔر، یہِ اوس گژھان تور۔ تور اوس گژھان، پۄپھ تہِ ٲس، ہوورِکۍ تہِ ٲسۍ، صحیح۔ تِم ٲسۍ تِمَن ہمسایہِ دٲری تِمَن سۭتۍ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ اوس یہِ تور گژھان تہٕ اَسہِ چھُنہٕ اوٚتام پَتہ وَتہ۔ کِہیٖنۍ۔ نہ، نہ، کِہیٖنۍ۔ أمۍ سُنٛد نہ چھُ أمِس، البتہ زٔمیٖندار اوس یہِ زبردست۔ اَسہِ چھُ أمۍ سُنٛدُے وٕنکیٚنَس باغ واغ چھُ اَسہِ أمۍ سٕنٛدی۔ حضرت، پَتہٕ کٔر أمۍ کٲم تہٕ ییٚلہِ اَمہٕ صٲب یور رحمتہِ حق گوٚو تہٕ گوٚو ؤہری۔ ؤہری ییٚلہِ گوٚو، اَتھ کوٗتاہ ٹایم گوٚو تَنہٕ؟ اَتھ گٔے نزدیٖکَن 40 ؤری۔ 45 تام۔ 45 ؤری۔ آ، نزدیٖکَن 45۔ پَتہٕ تَمہِ پَتہٕ؟ تَمہِ پَتہٕ کٔر کٲم تہٕ یِم نہ حظ وۄنۍ یِہوٚے کَتھ وَنان وَنان پَتہٕ۔ اَمہِ پَتہٕ گٔے کٲم، ییٚلہِ یہِ تیز گوٚو، اوٚتام چھُنہٕ اَسہِ خاص، مگر یہِ اوس گژھان تور۔ ہوورِکۍ تہِ ٲسِس، اَمہٕ صٲب یور تہِ اوس تٔتی، ہمسایہِ دٲری ٲس یِمَن سۭتۍ تِمَن۔ تہٕ نٮ۪ماز تہِ اوس یہِ پَران ٹھیٖک پٲٹھۍ، کاربار تہِ اوس کَران، تہٕ مگر یہِ اوس راتَس یِتھَے کٔنۍ آسان۔ یہِ اوس نہٕ راتَس گَرِ آسان تَمہِ آیہِ شۄنٛگِتھ کینٛہہ، نہ اوس أمِس کُنہِ جایہِ بِستَرٕے، یِتھَے وَنو اَپزا، البتہ ییٚتہِ پٮ۪ٹھ یہِ یَتھ سۭتۍ گوٚو تہٕ اَتہِ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ لوٗکھ أمِس گَنیٛاے۔ حضرت، پَتہٕ گٔے أمِس کٲم تہٕ گوٚو یہِ اَمہٕ صٲب یور ییٚلہِ رحمتہِ حق گوٚو، یہِ گوٚو تیز۔ تَمہِ پَتہٕ گوٚو یہِ تیز۔ تَمہِ پَتہٕ گوٚو یہِ تیز، مگر اَسہِ چھُنہٕ پَیا وَیا کینٛہہ۔ گوٚو یہِ تیز زبردست۔ اَسہِ پیوٚو یہِ رَزَن تہِ گٔنٛڈِتھ تھاوُن کینٛہہ کالَس۔ تَتھ وقتَس منٛز اوس اَسہِ ڈاکٹر علی جان، مانا ہوا ڈاکٹر۔ تَس اوس تَمہِ دۄہ 150 رۄپیہِ فیٖس۔ اَسہِ اوس ییٚتہِ اسمٲعیل صٲبہ سانہِ پرناوان شُرٮ۪ن، سُہ اوس سوپرُک۔ عطہٕ صٲب اوس أمِس ڈاکٹر علی جانس تتھ وقتس منٛز یہِ کمپوڈر۔ ٹھیٖک۔ تس سۭتۍ اوس کٲم کران۔ بِلکُل۔ اسہِ دوٚپ ہے، وۄنۍ نِمہون أسۍ یہِ علی جانس نِش۔ اسہِ ٲسۍ ییٚتہِ برادٔری، تِم ٲسۍ جان، تہٕ اسہِ ووٚن أمِس ڈاکٹر، أمِس اسمٲعیل صٲبس، تس اوس ناو اسمٲعیل صٲب، سُہ اوس ماسٹر۔ ٹھیٖک۔ اسہِ ووٚن أمِس، ہے، اسہِ کیٛاہ چھِ دٔلیٖل؟ أمۍ دوٚپ، دوٚپُن، ہے، بہٕ ہسا بَرس فیٖس، یہِ گٔے میٛٲنۍ کٲم۔ أمۍ بوٚر فیٖس، تِژھ گرِ ایمرجنسی فیٖس، 300 رۄپیہِ۔ تَمہِ دۄہ آسہٕ نہٕ سوٲرۍ وٲرۍ ٲسۍ تَمہِ دۄہ آسہٕ زیادٕ پَہنَس گاڑے۔ بیٚیہِ اوس شہر تِژھ پٲٹھۍ گژھان موٹرَس منٛز۔ یِژھ گاڑِ آسہٕ نہٕ کِہیٖنۍ۔ کھول اَسہِ سوپرٕ موٹرا ووٹرا تہٕ تُل تہٕ نیوٗ۔ ییٚلہِ نیوٗ تہٕ ژون ڈاکٹر علی جانَس نِش۔ ڈاکٹر علی جان صٲبَن کٔر کٲم، أمِس تہٕ دِژٕن نظرا وظرا تہٕ پرٛژھنَس بیان، دوٚپنَس، کیٛاہ دٔلیٖل، ہُہ کیٛاہ، یہِ کیٛاہ تہٕ حضرت تٔمۍ ووٚن، سُہ ووٚتھ، دوٚپنَس، بَبا، ژٕ بیٚہہ یَتھ۔ اوٚتُن چھُنہٕ اَسہِ پَتہ وَتہ کینٛہہ، نہ چھُ بَبٕے وَنان أسۍ، نہ چھُ بیٚیہِ کینٛہہ وَنان۔ صحیح کَتھ چھِ۔ یہِ ووٚتھ ڈاکٹر علی جان صٲب، دوٚپنَس، بَبا، ژٕ بیٚہہ سا ییٚتنَس میٛانہِ کُرسی پٮ۪ٹھ۔ یِم أمِس سۭتۍ وٲلۍ ٲسۍ، أمِس اوس اَکھ پیٚتٕر بوے تہِ گٔیاس، وۄرٕ مول تہِ گٔیاس، رحمان ڈارِ حٲج۔ ٹھیٖک، ٹھیٖک۔ بیٚیہِ ٲسۍ اَسہِ بیٚیہِ اَکھ زٕ ترٛےٚ نفر تٔمِس سۭتۍ۔ بیٚیہِ اوسُس بوے پَنُن تہِ سۭتۍ، غلام قٲدر ڈار۔ حضرت، أسۍ یِم لٔگۍ اَسنہِ۔ ہے، ڈاکٹر علی جانَن ووٚن أمِس، بَبا، ییٚتنَس کُرسی پٮ۪ٹھ۔ أمۍ مونُس نہٕ کینٛہہ، دوٚپُن، نہ، یہِ گٔے چٲنۍ کُرسی۔ پَتہٕ تھوٚو دوٚپنَس، اچھا، کیٛاہ دٔلیٖلہ، عیالہ کیٛاہ چھِ؟ دوٚپنَس، مےٚ چھُنہٕ عیال سٮ۪ٹھاہ چھِ، مےٚ چھِ، یہِ ہسا، بٲیِس تہِ شُرۍ، ٹھیٖک۔ تہٕ پانَس چھِنہٕ مےٚ بَچا وَچا کِہیٖنۍ۔ دوٚپمَس، تیٚلہِ کیٛازِ چھُے ژےٚ یِتھ کَنان یہِ دودا وودا، ژےٚ کیٛاہ چھُے؟ دوٚپمَس، کِہیٖنۍ نہٕ، مےٚ چھُ، بہٕ چھُس ٹھیٖک۔ تٔمۍ ووٚنُس، ٹھیٖک پٲٹھۍ کَتھ تہِ کَرِ نہٕ، سُہ کَتھ کَرِ ہے علاج کُنے نہٕ۔ اَسہِ اوس بیٛاکھ ناو، تَس اوس ناو اِمبر ڈار، سُہ اوس أمِس پیٚتٕر بوے۔ ٹھیٖک، بِلکُل۔ حضرت تٔمۍ کٔر ڈاکٹر علی جان صٲبَن، دوٚپمَس، ہے ڈاکٹر صٲب، دوٚپمَس، کیٛاہ؟ دوٚپمَس، ژٕ لوٚگُکھ أمِس دٔلیٖل وَننہِ۔ أمِس ہے دود چھُ، أمِس کَر تہٕ علاج۔ دوٚپمَس، ہے یارا، اَکھ کَتھ چھِ، مےٚ چھُ أمِس دَوا دیُن، مگر بے خۄد ہُنٛد۔ یہِ ہسا گژھِ تَمہِ سۭتۍ بے خۄد۔ بے خۄد۔ مگر اگر أمِس کینٛہہ وظیٖفہٕ شُزیٖفہٕ اوس کینٛہہ پیٖر سُنٛد، تۄہہِ ما چھُو پَتہ أمِس ما اوس کانٛہہ پیٖرا ویٖرا؟ یِمو دوٚپہَس، اَسہِ چھَنہٕ پَتہ کینٛہہ۔ تہٕ أمۍ سُنٛد بوے اوس، دوٚپمَس، ہے، اَسہِ حظ چھُ یاریُک، أمِس چھُ یاریُک نیتھٕر، یہِ ہسا اوس تور گژھان۔ یہِ اوس تور گژھان تہٕ اَسہِ چھُنہٕ پَتہ کینٛہہ، تَتہِ ما آسہِ أمِس کینٛہہ، کانٛہہ آ، یِم سَبہِ یور۔ تہٕ أمِس ما آسہِ تَتہِ کینٛہہ نظرا وظرا کینٛہہ گٔمٕژ تٔتۍ نہٕ کینٛہہ۔ ہُمۍ دوٚپ، دوٚپُن، نہ، بہٕ کَرٕ نہٕ علاج وٮ۪لاج، یہِ نِیِو سا تُہۍ واپَس۔ حضرت، ییٚلہِ یُس یہِ اِمبر ڈار اوس، أمۍ کوٚر ڈاکٹر صٲب، سُہ اوس رَژھ کھنٛڈ تہِ موٗڈی پَہنَس، تٔمۍ کوٚر ڈاکٹر صٲبَس سۭتۍ تیز کلٲمی۔ دوٚپمَس، ہے ڈاکٹر صٲب، اَسہِ بٔرۍ أمِس 300 رۄپیہِ فیٖس، ایمرجنسی فیٖس۔ ژےٚ کوٚرُتھ نہٕ أمِس، ژٕ چھُکھ نہٕ أمِس علاجی کران کینٛہہ۔ دوٚپمَس، ہے یارا، بہٕ ہا دِمہٕ، کَرٕ أمِس علاج، مگر مےٚ چھُ أمِس دوا دیُن بے خۄد ہُنٛد۔ اگر أمِس کینٛہہ وظیٖفہٕ شُزیٖفہٕ اوس، یہِ گوٚو بے خۄد تہٕ نتیٖجہٕ نیرِ، مےٚ گژھِ گرَس پٮ۪ٹھ واتہِ مےٚ اثر یا پنٛنِس جانَس پٮ۪ٹھ واتہِ مےٚ اثر۔ یہِ ہسا چھِ اَتھ منٛز زیچھِ کَتھ آسان، أہٕنٛز فقیٖر خۄدایَن ہٕنٛز ہسا چھِ زیچھِ کَتھ آسان۔ تہٕ أمِس ما آسہِ اَتھ منٛز کینٛہہ، تہٕ بہٕ گژھٕ لہذا کٔرِتھ۔ أمۍ کٔر رِنٛگ، کھولُن یہِ فیٖس وول، دیُتُن 300 رۄپیہِ واپَس۔ أمۍ دِژ 300 رۄپیہِ، أسۍ گٔے نہٕ واپَس ڈاکٹر علی جان صٲبُن۔ تہٕ یہِ ووٚتھ حضرت نمو، یہِ میٲنۍ یُس أمِس بیٛاکھ بوے اوس سۭتۍ، پَنُن بوے غلام قٲدر ڈار، أمۍ دوٚپُس، ہے نہ حظ، ژٕ تھاو حظ أتھۍ۔ دوٚپُس، نہ نہ نہ، یہِ چھُ مےٚ بَب، لہذا کٔرِتھ أمِس حظ دِمہٕ بہٕ فیٖس واپَس۔ مےٚ آیہِ نہٕ فرق کینٛہہ، مےٚ گژھِ خٲلی یہِ دٲے خٲر کَرُن۔ کُس وَنان؟ ڈاکٹر علی جان صٲب۔ حضرت، أمۍ ییٚلہِ 300 رۄپیہِ واپَس دِژ، أمۍ کٔر بیٚیہِ رِنٛگ بۄن تہٕ أمۍ کھالنوو، کھولُن دوا دُکان، یُس یہِ دوا دِوان اوس تَتہِ۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، ہے، تِم آسہٕ تَمہِ دۄہ بَجہِ تِم بٲتلہٕ، شوٗشوٗ بٲتلہٕ آسہٕ تِم۔ تِمَن منٛز اوس نزدیٖکَن 1 لیٖٹر زیادَے واتان۔ أمۍ کھٲج سُہ بٲتلہٕ اَکھ، دوا بٲتل، دوٚپنَس، ہے، پھلٲنی دوا بٲتل کھال سا ژٕ، شربت اوس تَتھ، تَتھ ٲسۍ تَمہِ دۄہ وَنان شربت ٲسۍ۔ حضرت، تٔمۍ کھٲج سُہ دوا بٲتل، دوٚپنَس، یہِ گٔے میٛانہِ طرفہٕ بَبَس بخشٲیِش۔ مگر أمِس ووٚنُن کَس؟ میٛٲنِس أمِس بیٚکِس مامَس ووٚنُن، أمۍ سٕنٛدِس بٲیِس۔ دوٚپمَس، ہے یارٕ، اَکھ کَتھ وَنَے۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، اگر ژٕ أمِس زیٖر زیٖر کَرَکھ، ژےٚ کینٛہہ أمۍ سُنٛد حِصہٕ وِصہٕ چھُ کینٛہہ ضوٚرَتھ، تیٚلہِ کَرَکھ أمِس زِر، یہِ کَڑِ کُنہِ علاقَس کُن ٹیُکھ یا جنٛگلَس ونٛگلَس منٛز، تہٕ لہذا کٔرِتھ ژٕ نہ سا کٔرۍزِ نہٕ أمِس زِر زِر وِر زِر کینٛہہ، یہِ یی وارٕ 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 یی پانَے ہوش یہِ، تہٕ أمِس کٔرۍزِ نہٕ ژٕ چھاٹھ چھیٖٹھ کینٛہہ۔ صحیح کَتھ۔ نَتہٕ ہسا گژھِ یہِ کُنہِ اَندٕ، یہِ ہسا گژھِ بیٚیہِ کُنہِ جایہِ جنٛگلَس منٛز یا بیٚیہِ کینٛہہ۔ أسۍ چھِ وۄنۍ آسان، ہے یارٕ، یہِ کیٛاہ قٕصہ چھُ؟ حضرت أمۍ کٔر کٲم تہٕ کھولُن أمۍ یہِ۔ دوٚپنَس، مگر یہِ بنٛد بٲتلہٕ زٕ ترٛےٚ دیٖزِ ژٕ أمِس۔ أمِس سۭتۍ دیٖزِ ژٕ بنٛد بٲتلہٕ زٕ، یِم دوا بٲتلہٕ ہسا دیٖزِ ژٕ أمِس، کیٛازِ یہِ ہسا چھُ أنٛدرٕ دَزان۔ کیُتھ اوس ڈاکٹر علی جان صٲب، کیُتھ اوس۔ تہٕ دوٚپُن، أمِس سۭتۍ گژھِ یہِ دوا بٲتل أمِس دِنۍ، تہٕ کیٛازِ اَمہِ سۭتۍ وۄنۍ پھیران چھُ أمِس سرٛیٚہہ ہیوٗ۔ خٲر، اَسہِ أنۍ تہٕ مگر اَسہِ کٔر أمِس زبردست، تٔمۍ میٛٲنۍ مامَن کٔرٕن بٲے، تٔمۍ کوٚرنَس زبردست خدمت وضمت۔ حضرت گوٚو تہٕ یہِ چھُنہٕ ٹھیٖک گژھان، یہِ چھُ تیزٲنی۔ أمۍ نِش تیزان۔ أمۍ نِش تہِ تیزٲنی۔ حضرت تُل تہٕ نیوٗ اَسہِ ہیٚرِ ہِنٛدِس قٲدِر صٲبَس نِش۔ تَمہِ وقتہٕ ہیٚرِ ہِنٛدِ قٲدِر صٲبَس نِش ییٚلہِ نیوٗ تہٕ ہیٚرِ ہِنٛدِ قٲدِر صٲبَن دیُت أمِس خٲلی شِرِنۍ پھٔلۍ 5-10، بَس۔ دوٚپنَس، "نیر، کر ژٕ پَنٕنۍ کٲم۔" کُس ووٚتھ؟ قٲدِر صٲب۔ ہیٚرِ ہُنٛد قٲدِر صٲب۔ اَمہِ برونٛٹھ، أمۍ تہِ ٲس آمُن پَنٕنۍ خانٛدارِنۍ؟ أمۍ زِندٕ ٲس، مٔے پَرُس، تَتھ گوٚو کَمٕے کال مۄمتِس۔ تَتھ گٔے 2-4 ؤری، نہ، تیُتُے آسہِ گوٚمُت، آ۔ اچھا، ٹھیٖک۔ تہٕ اَمہِ پَتہٕ گٔے یہِ کٲم تہٕ أمۍ دیُت أمِس، دوٚپنَس، "نیر سا۔" مگر أمِس گٔے نہٕ فرقہ ورقہ کینٛہہ۔ اَسہِ اوس ییٚتہِ ہَتھ لٔنٛگۍ حَبہٕ صٲب مانا ہوا تَمہِ دۄہ جلٲلی منٛز۔ ہَتھ لوٚنٛگ حَبہٕ صٲب۔ ہَتھ لٔنٛگۍ حَبہٕ صٲب۔ تُل تہٕ وول اَسہِ، تِمَن دۄہَن ٲس نہٕ یِژھ سوٲرۍ کینٛہہ تہٕ وول ٹانٛگَس منٛز۔ بیٚیہِ چھِس نفر زٕ ترٛےٚ سۭتۍ۔ حَبہٕ صٲب اوس تَمہِ دۄہ چوکہِ پٮ۪ٹھ تَتہِ باغَس منٛز۔ حَبہٕ صٲبَن کٔر کٲم، اوٚنُن بیل تہٕ دوٚپنَس، "کر یَتھ، علیہ، کر یَتھ باغَس گُڈٲے۔ باغ چھُ 3 کنالَن زٔمیٖن۔ یہِ چھُ برابر کران گُڈٲے دۄہلہِ سۭتۍ۔" مۄکلٲے أمۍ گُڈٲے کٔرِتھ اَتھ۔ تُلُن بیل تہٕ نیوٗن۔ مگر حَبہٕ صٲب گوٚو گَرٕ سُلے پَہنَس۔ سُہ اوس دُکاندارَس تَتہِ ہٮ۪وان چاے، سُہ اوس پانَے کَڑان چاے تَمہِ دۄہ دُکاندارَس نِش، نِوان اوس گَرٕ کُنہِ ساتہٕ یا کٲنٛسہِ سٲلِس دی ہے۔ أمۍ کوٚڑ چاے پیالہ اَکھ تہٕ نیوٗن تہٕ تَس اوس بٲے کاکٕے۔ تٔمۍ بٲے کاکَن دوٚپنَس، "یہِ پاکو سا، مگر زٕے پیالہٕ أنۍزِ اَتھ ٹیٚٹھِکۍ، زٕے پیالہٕ أنۍزِ ژٕ وصوٗل اَتھ۔ زیادٕ کٔرۍزِ نہٕ، رَس ترٛٲیزِ نہٕ ژٕ کینٛہہ، زٕ پیالہٕ ہسا کٔرۍزِ اَتھ ژٕ وصوٗل۔" حضرت، اَمہِ پَتہٕ کٔر أمۍ کٲم، اَمہِ پَتہٕ کٔر أمۍ کٲم، علی بابا آو اورٕ تہٕ ووت یہِ اوٚت۔ حَبہٕ صٲبُن گَرٕ ووت یہِ تہٕ حَبہٕ صٲب چھُ أتی بِہِتھ، لوٗکھ چھِ اَتہِ واریاہ۔ أمۍ کٔر کٲم، حَبہٕ صٲبَن تُلُن اَکھ ٹیٚٹھۍ کَپ دیُتُن أمِس، بیٛاکھ چیوٚن پانَس۔ ییٚلہِ أمِس دیُتُن تہٕ خٲر تہٕ یہِ کھول اورٕ اَسہِ تہٕ یہِ گوٚو ٹھیٖک۔ یہِ گوٚو ٹھیٖک، فِٹ پٲٹھۍ لوٚگ یہِ زٔمیٖندٲری بیٚیہِ کَرنہِ، فِٹ پٲٹھۍ۔ تہٕ پَتہٕ یِژ پٲرۍ بہٕ یور اوٚنُس، أمۍ ترٛٲو بیٚیہِ زٔمیٖندٲری، ٹوٹلی ترٛٲو أمۍ زٔمیٖندٲری۔ وۄنۍ چھُس بہٕ تہِ کران کٲم تہٕ بہٕ چھُس نٮ۪نٛدٕ تہِ کران، ہُہ أسۍ چھِ کران مامہٕ بیٚنتھٕر زٕ، بیٛاکھ مام تہِ اوس مےٚ سۭتی۔ حضرت گوٚو یہِ پَتہٕ بیٚیہِ ٹھیٖک۔ پَتہٕ آو أمِس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ تہٕ گوٚو پَتہٕ لٔگۍ لوٗکھ یِنہِ گژھنہِ تہٕ اَمہِ پَتہٕ۔ یَتھ حالَس منٛز کوٗتاہ ٹایم گوٚو؟ نزدیٖکَن حظ گٔیَس، نزدیٖکَن گٔیَس 45، نہ، نہ۔ 40، 45 ؤری۔ نزدیٖکَن، نزدیٖکَن۔ یَتھ حالَس؟ آ، یَتھ حالَس منٛز۔ تہٕ پَتہٕ کیٛاہ گٔے، کِتھ کٔنۍ گوٚو یہِ؟ حضرت، أسۍ چھِ اَکہِ دۄہ بِہِتھ۔ أسۍ ٲسۍ تَمہِ دۄہ دَوا پوٗرِ بَناوان۔ ترٛاوان ٲسۍ أسۍ یِمَن پیٹٮ۪ن منٛز دَوا پوٗرِ۔ گگر دَوا حظ۔ صحیح۔ أسۍ چھِ مامہٕ بیٚنتھٕر زٕ ترٛاوان دَوا پوٗرِ یِمَن پیٹٮ۪ن منٛز، رَلاوان چھِ، مگر رَلاوان چھِ أسۍ بانَس منٛز دَوا پوٗرِ۔ وۄنۍ چھِ یِمَن اَتھ پوٗرِ کَرٕنۍ تہٕ ترٛاوُن چھُ یِمَن منٛز، کھٕرپَن منٛز۔ ٹھیٖک، ٹھیٖک۔ گگرَن ہٕنٛدۍ موٗجوٗب۔ حضرت یہِ آو۔ علی باب آو، أمۍ تُل یہِ تہٕ أمۍ کھیوٚو۔ یہِ کھیوٚو أمۍ؟ أمۍ، آ۔ زہر؟ زہر، یہِ گگر دوا۔ توٚملَس۔ تُہۍ پانَے وٕچھوٕ؟ آ، پانہٕ حظ، اہن حظ، بہٕ تہِ اوسُس تہٕ بیٚیہِ اوس نا، بہٕ اوسُس نا بوٚڑ، اوسُس نا، بہٕ تہِ اوسُس نا بوٚڑ۔ أمۍ ییٚلہِ یہِ کھیوٚو، أمۍ کھیوٚو۔ ہُمۍ بٲے کٔر ٹُک، دوٚپُن، "یورٕ رشیٖدا، یہِ مَرِ، وۄنۍ کیٛاہ کَرو أسۍ؟ مگر ژٕ نہ ؤنۍ زِ نہٕ وۄنۍ کٲنٛسے، بہٕ گژھَے باغَس منٛز۔" ژٕ بیٚہہ تام ییٚتی، وٕچھو کیٛاہ دٔلیٖل پُزیشنا روزِ أمۍ سٕنٛز۔ حضرت، اَسہِ چھُ ییٚتنَس باغ، ییٚتنَس لیوٚٹھٕے پَہنَس، تہٕ یہِ گوٚو اوٗرۍ تہٕ دوٚپُن، "ژٕ بیٚہہ گَرِ۔" بہٕ تہِ چھُس وۄنۍ کَران اورٕ یورٕ، تہٕ أمِس اوس پَنُن کُٹھ الگ، بیٚکِس جایہِ منٛز۔ یہِ چھُ دۄہَے بیوٗٹھمُت الگٕے۔ ہمیشہِ کے لیے بیوٗٹھمُت چھُ یہِ الگ۔ آ، عیال نٮ۪بر بیوٗٹھ یہِ لۄکچار پٮ۪ٹھٕے اوس یہِ، اَسہِ ٲسۍ زٕ مکان۔ یہِ اوس أکِس مکانَس منٛز، ہُہ اوس آسان بیٚکِس۔ أسۍ ٲسۍ پَنٕنۍ بٲژ ہٮ۪تھ آسان بیٚکِس مکانَس منٛز۔ حضرت، بہٕ کھوٚتُس أمِس ییٚلہِ 10 بجے آیہِ تہٕ بہٕ چھُس أمِس پَتہٕ پَتَے پَکان، مےٚ دوٚپ، "ہے، وۄنۍ کیٛاہ بَنہِ؟" تہٕ حضرت، یہِ وُچھ مےٚ تہٕ یہِ چھُ کُٹھِس منٛز تہٕ أکِس ڈَکھ دِتھ، أمۍ چھُ چوٚمُت تموک اوس یہِ سَخ چٮ۪وان۔ أمۍ چھُ تموک چوٚمُت یوٗتاہ تہٕ کُٹھ چھُ دُہی دُہی۔ یہِ اوس نہٕ دِوان تَتھ کُٹھِس منٛز غٲر نفرَس بیٚیہِ کٲنٛسہِ کھَسنہٕ تور کینٛہہ۔ البتہ بہٕ اوسُس کھَسان، بہٕ اوسُس آسان أمِس نِش تَمہِ وقتہٕ تہِ۔ یہِ اوس نہٕ کَران کینٛہہ۔ حضرت، یہِ چھُ تموک چٮ۪وان۔ بہٕ چھُس دَپان، ہے، یہِ گوٚو ظٲہِر خۄدایَن کٔر أمِس فرقٕے۔ اَمہِ پَتہٕ ییٚلہِ یہِ ووٚتھ تہٕ 10 بجے، نزدیٖکَن بجے 10:30۔ یہِ ووٚتھ، یہِ اوس نہٕ منٛگان وَنٛگان کٲنٛسہِ بَتہٕ وَتہٕ یا بیٚیہِ کینٛہہ، یہِ ژاو تہٕ کوٚڑُن پانَے بَتہ وَتہ، بیٚیہِ دۄدھا وۄدھا تہٕ کھیوٚن۔ مےٚ پھیوٗر وۄنۍ، مےٚ دوٚپ، ہے، یہِ گوٚو تیٚلہِ بَچاو، یہِ گوٚو ٹھیٖک۔ یہِ ووٚتھ تہٕ بہٕ گوٚوُس ہُمِس مامَس، أمۍ سٕنٛدِس بٲیِس، غلام قٲدِر ڈارَس۔ بہٕ گوٚوُس تَس، أمِس پیٚیہِ دوٗرے مےٚ کُن نظر، یہِ آو ٹٕک ٹٕک کران اورٕ، دوٚپُن، "ہے، خٲرٕے چھا، کیٛاہ دٔلیٖل چھِ؟" ہے، مےٚ دوٚپ، "وَلہ یِیِو ژٕ۔" دوٚپُن، "کیٛازِ؟" مےٚ دوٚپ، "تٔمۍ ہا کھیوٚو بَتہٕ وَتہٕ، سُہ ہا چھُ سیٹ۔" دوٚپُن، "بَتہٕ کھیوٚو نا؟" مےٚ دوٚپ، "آ، بَتہٕ ہا کھیوٚن۔" ہے، دوٚپُن، "ہاو بَچایو تہٕ وۄنۍ اوس سورُے سہلٕے تہٕ مگر لوٗکھ کَرٕہَن کَتھ لَتھ اَتنَس کَرٲنی چھِ پَتہٕ ہے۔" صحیح کَتھ وَن۔ تہٕ لہذا کٔر حالت، آو سُہ تہِ کٔرنَس بے عزتی یا ہُہ کٔرنَس بے عزتی، دوٚپنَس، "ہے، ژےٚ کیٛاہ حظ کوٚرُتھ یہِ، ہُہ کیٛاہ حظ، یہِ کیٛاہ حظ؟" تہٕ مۄکلے کَتھ۔ گوٚو یہِ ٹھیٖک۔ پَتہٕ گوٚو یہِ نزدیٖک 92 پٮ۪ٹھ کوٚر أمۍ بنڈار۔ 92 پٮ۪ٹھ۔ 92 پٮ۪ٹھ، 92 پٮ۪ٹھ۔ یہِ کُس دۄہ چھُ یِوان؟ یہِ چھُ 27 اپریل یِوان۔ 27 اپریل۔ 27 اپریل۔ بیٛاکھ دۄہ آسان 5 جنوری۔ حضرت، 5 جنوری۔ آ۔ زٕ دۄہ چھِ أمِس آسان۔ یِم چھِ کنفٲرٕم۔ اپریل چھِ أمِس پانہٕ تھوٚومُت أمۍ۔ پانہٕ۔ آ، پانہٕ۔ 27 اپریل کِتھ کٔنۍ تھوٚو؟ 5 جنوری چھِ أمۍ تھوٚومُت یہِ، یُس پھِرِ یہِ مطلب لنگر أمۍ سٹارٹ۔ سٹارٹ کوٚر، آ، ییٚمہِ دۄہ یَتھ لنگرَس منٛز یہِ ژامُت چھُ۔ آ، الگ الگ لنگر یِژ پھِرِ أمِس سٹارٹ کوٚر، تِژ پھِرِ چھُ أمۍ تھوٚومُت پَنُن یہِ لنگر الگ۔ حضرت، پَتہٕ کٔر کٲم تہٕ بہٕ چھُس ییٚتنَس تھٔج نارِ خٲطرٕ پَہہ وَہہ بَران ریڈَس۔ اَسہِ اوس ییٚتنَس پَہہ لوران، بہٕ چھُس ریڈَس بَران، تھل چھِ ترٛاوٕنۍ۔ مگر لوٗکھ چھِ أمِس تٔنی تٔنی چھِ یِوان تہٕ مگر یِوان چھِ تٔنی تٔنی۔ حضرت، اَسہِ اوس ییٚتہِ بیٛاکھ حٲج صٲب، تَس ناو عبدالعزیز ڈار۔ سُہ اوس أمِس سۭتۍ پَکان کَران ٹھیٖک پٲٹھۍ، سٹارٹ پٮ۪ٹھٕے۔ تہٕ یہِ چھُ أمِس نِش بِہِتھ تہٕ دوٚپنَس، "ہے عظمت،" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بنڈار چھُ کَرُن۔" دوٚپنَس، "بَبا ادا کَرو ہا تہٕ مگر،" دوٚپنَس، "نہ، برٛٮ۪سوارِ دۄہ۔" برٛٮ۪سوارِ چھِ اَمہِ دۄہ ترٛےٚ دۄہ۔ ترٛیٚیہِ دۄہ چھِ برٛٮ۪سوارِ۔ تہٕ یہِ ووٚتھ أمِس، دوٚپنَس، "ہے بَبا، ترٛیٚیہِ دۄہ چھِ، تیٲری چھِ کَرٕنۍ۔" دوٚپُن، "نہ، اَسہِ چھُ کَرُن ٹوٹلی یہِ بنڈار، ژےٚ کیٛاہ چھِ اَتھ سۭتۍ؟" خٲر حضرت، أمۍ کٔر مےٚ کرٛٮ۪کھ، دوٚپُن، "ہے رشیٖدا، ژٕ وَل یوٗرۍ۔" مےٚ دوٚپُس، "کیٛاہ دٔلیٖلہ؟" دوٚپُن، "بَب چھُ وَنان بنڈار۔" بہٕ چھُس علی بابَس وَنان، مےٚ دوٚپ، "ہو یارٕ، اَسہِ حظ چھِ یِتھ کٔنۍ، مےٚ چھِ دۄہَس ژور کَڑو، أتۍ کَرو بنڈار، چاروٲیا واروٲیا وٕچھون کینٛہہ تہٕ کَرو بنڈار، ییٚلہِ ژےٚ ووٚنُتھ تہٕ کَرو بنڈار۔" حضرت، أمۍ کَڑِ چَندٕ منٛز 20 رۄپیہِ، دِژٕن أمِس حٲج صٲبَس اَتھِ، عبدالعزیز ڈارَس اَتھِ۔ دوٚپنَس، "نیر سا ژٕ، مےٚ چھُنہٕ گَرٕ خٲطرٕ کَرُن کینٛہہ۔" مےٚ ووٚتھ، دوٚپُن، "ہے بیٚہہ ژھۄپہٕ کٔرِتھ، اَسہِ کَتھ چانہِ رۄپیہِ ضوٚرَتھ؟ اَسہِ چھِنہٕ رۄپیہِ وۄپیہِ چانہِ ضوٚرَتھ کینٛہہ۔ یہِ چھُ عام خٲر خٲطرٕ مےٚ کَرُن تہٕ مےٚ کیٛاہ چھُ چانٮ۪ن رۄپیَن کَرُن؟" تُجِن یِم رۄپیہِ 20 تہٕ دِژٕن حٲجی عزیز ڈارَس اَتھِ۔ ٹھیٖک، ٹھیٖک۔ دوٚپنَس، "نیر سا ژٕ یَپٲرۍ یَپٲرۍ نیٖرزِ، مگر یُتُے یوتُن ؤنۍ زِ علی بابَس چھُ بنڈار کَرُن۔" یہِ چھُ یُتُے یوت وَنان، یہِ درٛاو یَپٲرۍ، یورٕ درٛاو نیٚیِم وَتہِ، ہورٕ آو ہیٚیِم، ہُپٲرۍ، ہُپٲرۍ، یَپٲرۍ، یَپٲرۍ۔ ییٚلہِ یہِ یَتھ چوکَس منٛز ووت، اَتھ چھِ وَنان یہِ ہسا درسگاہ۔ بنپوٗر چوک۔ مگر اوٚتام چھِ أمِس سَمان، یہِ چھُ وَنٲنی یوتُن۔ سٲری چھِ وَنان، "ہے، پَزے یا؟" دوٚپمَس، "آ۔" أمِس سَمے اوٚتام 4000 رۄپیہِ۔ 4000؟ 4000 رۄپیہِ سَمے أمِس۔ یُتُے، یہِ چھُ وَنٲنی یوت، ہے، علی بابن ووٚن بنڈار کَرو۔ ژٕ تہِ آوُکھ تہٕ دِوان چھِ اَتھ، ہَتھ سا یہِ ترٛاو سا میٛٲنِس اَتھ لنگرَس منٛز، ترٛاو سا میون تہِ ترٛاو سا اَتھ بنڈارَس منٛز۔ 3 دۄہَن چھُ سَمان اَسہِ اَتھ سۭتۍ برابر، کَران چھِ أسۍ نزدیٖکَن ترٛامٮ۪س 200، 300۔ أسۍ گَرِ اَمہِ ساتہٕ۔ بَس۔ مگر سَمان چھُ اوٚن کٔرِم، حٲجنُک کٔرِم اوٚن گٮ۪ونہِ۔ تہٕ گوٚو، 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 پَتہٕ لَجہِ اَسہِ نزدیٖکَن 1200 ترٛامہِ تہِ کوٚر اَسہِ پَتہٕ، 1200 ترٛامہِ لَگان چھِ اَسہِ اَتھ دۄہَس پٮ۪ٹھ۔ اَتھ دۄہَس پٮ۪ٹھ، 27 اپریل۔ اَمہِ دۄہ کیٛاہ چھُ آسان؟ اَمہِ دۄہ چھُ راتَس کیٛاہ چھُ آسان؟ ییٚتہِ چھُ آسان گٮ۪وُن شٮ۪وُن چھُ آسان۔ گۄڈٕنیتھٕے چھِ اَمہِ برونٛہہ آسان ختمہِ شریٖف حظ۔ ختم۔ آ، مولوٗد شریٖف چھُ آسان۔ ختم وتم چھِ أسۍ تَمی دۄہ پَران کَران سورُے کینٛہہ سب سٹاف۔ پَتہٕ صُبحَس پَتہٕ بٲگراوان۔ ٹھیٖک، پَتہٕ چھِ آسان محفِل تہِ۔ آ، کالچَن چھِ آسان محفِل پَتہٕ۔ کۭتیٛاہ لوٗکھ لگ بگ یِوان؟ نزدیٖک مانو، ییٚتہِ نَس حظ بجاے ترٛامِس 1200 لَگان۔ تہٕ تَتہِ کوتاہ چھُ آسان؟ تَتہِ اوس نہٕ، پَتہٕ اوس ییٚتہِ مٔنٛزی جنٛگ تہِ وۄتھان۔ پوٚزُے گژھِ وَنُن۔ تہٕ ییٚتہِ اوس پَتہٕ جنٛگ، اَکہِ دۄہ گٔے اَسہِ اَکھ حِسابا اَکھ، گامَس گٔے زٕ ڈَڈٕ۔ گامَس گٔے زٕ ڈَڈ، گٔے لَڑٲیا ؤژھ۔ ژھٮ۪نان چھِنہٕ لَڑٲے وَڑٲے کینٛہہ، مگر ترٛامہِ چھِ اَسہِ آمٕژ، دیگہٕ چھِ اَسہِ آمٕژ۔ تَمہِ دۄہ اوس اَسہِ زیادٕ پَہنَس ڈوٗریُک لطیف ڈار، سُہ اوس تَمہِ دۄہ بنڈارَس ہینڈل کَران، بنڈارَس۔ بانہٕ چھِ اَسہِ أنۍمٕتۍ ڈوٗرِ پٮ۪ٹھنٕے۔ حضرت گٔے لَڑٲے زبردست، اَتھے چھُنہٕ اورٕ یورٕ چھُنہٕ اَتھے یِوان کینٛہہ۔ مٔہلۍ بٔتھۍ۔ اللہ تعالیٰ سُنٛد منٛز چھُ۔ لَڑٲے وَڑٲے ژھیٚنۍ نہٕ کینٛہہ، تام آو علی باب، أمۍ تُج لوٗر، تُجن تھوٚد، دِژٕن تھوٚد آسمانَس دٲرِتھ۔ لوٗکَن گوٚو تِتُر بِتُر، اَتھے لٔگۍ نہٕ کُنہِ۔ لوٗکھ کوٚت گٔے، کَتہِ ٲسۍ، کیٛاہ گوٚو تہٕ یہِ لٔگۍ نہٕ، نہ، زَن نہٕ اوسُے نہٕ ییٚتہِ کانٛہہ۔ حضرت، اَمہِ پَتہٕ چھِ أسۍ، بہٕ چھُس دَپان، ہے، بہٕ آسَن خبر کۭژاہ ترٛامہِ رایمٕژ، کیٛازِ لوٗکھ ٲسۍ واریاہ۔ اَڑیو آسَن ترٛامہِ نِمژٕ، مِثال، اَتہِ ژھَن چھِ گژھٲنی۔ مگر أسۍ چھِ ترٛامٮ۪ن وامٮ۪ن کَران گِنتیا وِنتیا تہٕ ترٛامہِ برابر سورُے۔ پرٛٮ۪تھ کانٛہہ چیٖز ووٚتھ وارٕ کارٕ سورُے نَکھٕ۔ سورُے کینٛہہ ووٚتھ، پرٛٮ۪تھ کانٛہہ چیٖز نَکھٕ۔ حبہٕ صٲبَس پَتہٕ، ییٚمہِ ساتہٕ تِم حبہٕ صٲبَس نِش گٔے، حبہٕ صٲب ہَتہٕ لوٚگ، اَہَن۔ رحمتہ اللہ علیہ۔ تَمہِ پَتہٕ گٔے یِم بیٚیہِ کٲنٛسہِ نِش؟ نہ، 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 پَتہٕ نہٕ کینٛہہ۔ تہٕ یہِ گوٚوا اَسہِ ظٲہِر اُہُنٛد پیٖر کُس اوس؟ بَس ظٲہِر پٲٹھۍ چھِ اَسہِ نظرِ منٛز اوس یہِ گژھان اَمہٕ صٲبی تور۔ اَمہٕ صٲب یور، آ۔ پَتہٕ تَمہِ پَتہٕ چھِ گٔمٕتۍ یِم حبہٕ صٲب۔ تَمہِ پَتہٕ حبہٕ صٲب، مگر پَتہٕ ووٚن علی بابَن پانہٕ تہِ۔ کیٛاہ ووٚن؟ یہِ اوس تِژھ گرِ اوس یِہوٚے عبدالعزیز حٲج صٲب، سُہ تہِ اوس تِژھ پٲرۍ، بہٕ تہِ اوسُس، أسۍ ٲسۍ زٕ ژور نفر۔ پَتہٕ ووٚتھ علی باب، دوٚپُن، "ہیو بوز سا، عظما"، سُہ اوس تَس وَنان عظما۔ دوٚپُس، "ہیو عظما، حبہٕ صٲبَن حظ دیُت مےٚ تَمہِ دۄہ ٹیٚٹھۍ کَپ اَکھ۔ اگر تٔمۍ بیٛاکھ کَپ تہِ مےٚ دِژ، بہٕ آسہٕ ہا تیٚلہِ وَڑان۔" یہِ چھُ ووٚنمُت علی بابَن پنٛنہِ زبانہِ، آ، پنٛنہِ زبٲنۍ ووٚن یہِ تِژھ گرِ علی بابَن۔ یہِ چھُ تَمہِ وَرٲے تہِ اوسمُت واریاہَس کالَس، مطلب، تہٕ مگر پَتہٕ اوس یہِ زیادٕ پَہَن سُہ اوس یہِ گژھان، مقدم صٲبُن اوس راتلے گژھان یہِ دٮ۪دٕ ماجہِ ہُنٛد۔ ییٚتہِ چھِ اَسہِ بیٛاکھ زیارتھا چھِ اَسہِ، یَتھ وَنان منٛگلو۔ منٛگلو، آ۔ ہیمت باب صٲبُن۔ تور اوس یہِ گژھان، راتلے اوس تور یہِ گژھان، کَران، یہِ اوس تَتہِ پٮ۪ٹھ نوکری کَران۔ گَرِ نٮ۪بر کۭتِس ٹایمَس ٲسۍ یِم آسان؟ کوٚت حظ؟ گَرِ نٮ۪بر ٲسۍ یِم آسان زیادَس کِنہٕ گَرِ؟ واریاہَس کالَس حظ، اَکہِ دۄہ آو یہِ نزدیٖکَن 10، 15، 20 دۄہہِ۔ مگر اوس نہٕ یہِ گَرِ آسان۔ نہ، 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 یہِ اوس نہٕ گَرِ آسان کینٛہہ، یِتھَے وَنو۔ بِستَر وِستَر اوس نہٕ۔ نہ، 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 کٕہٕنۍ، توٚتام نہٕ کٕہٕنۍ، توٚتام نہٕ کٕہٕنۍ۔ البتہ 90 پٮ۪ٹھ آے أمِس سۭتۍ سۭتۍ درٛاو یہِ، 90 پٮ۪ٹھنٕے درٛاو یہِ نَنہِ پَہنَس۔ نَنہِ پَہنَس۔ 90 پٮ۪ٹھ لوٚگ پَتہٕ لوٗکَن ہُنٛد أمِس۔ حضرت، اَمہِ برونٛہہ کیٛاہ چھِ اَسہِ گژھان؟ اَمہِ برونٛہہ کیٛاہ چھِ؟ 90 برونٛہہ وَنہٕ بہٕ، أکۍ کوٚرمُت گۄڈٕنیُکُے نیاز ییٚتہِ۔ أکۍ مُریٖدَن۔ سُہ چھُ اَسہِ ییٚتی ڈانٛگر پورِ، تِمَن چھِ وَنان لالہٕ گَنٕے، لالہٕ گَنَے چھِ تَس وَنان۔ تہٕ سُہ اوس برونٛہہ پٮ۪ٹھ یور یِوان، تَسُنٛد نیٚچوٗ، تَس اوس ناو گُلہٕ گَنَے۔ تَسٕنٛز خانٛدارِنۍ تہِ۔ حضرت، اَسہِ چھُنہٕ یہِ پَتہ وَتہ کینٛہہ۔ تَس اوس لٔڑکہٕ اَکھ کوٚرمُت ڈاکٹرو لاعلاجی۔ ٹھیٖک۔ یہِ اوس ییٚتنَس، ییٚتٮ۪ن اوس اَسہِ تُلہٕ اَکھ، یہِ اوس أتھۍ تُلَس تَل بِہِتھ۔ دوٚپمَس، "ہے، ژٕ کوٚت نِہَن یہِ؟" تہٕ مگر سُہ ڈاکٹرو کوٚرمُت لاعلاج، سُہ ییٚتٮ۪ن چھُ اَسہِ ہسپتالا اَکھ، تہٕ اِنجَکشَن کَرنہِ اوس نِوان أمِس اوٗرۍ یہِ، أمۍ سٕنٛز موج وۄنۍ۔ حضرت، أمۍ ووٚن، دوٚپمَس، "کیٛاہ دٔلیٖل چھِ؟" دوٚپمَس، "ہے، یہِ اوس،" دوٚپمَس، "وَلہٕ، آز مہٕ نِن کینٛہہ۔ آز مہٕ نِن کینٛہہ۔" ہے، دوٚپمَس، "بَبا، أمِس چھُ ضروٗری اِنجَکشَن کَرُن۔" دوٚپمَس، "نہ۔" بَبا ووٚنُس نہٕ کینٛہہ، دوٚپمَس، "ہے، علی کاکا، أمِس چھُ ضروٗری اِنجَکشَن۔" دوٚپمَس، "وَلہٕ، اَن یوٗرۍ۔" دیُتنَس پھۄکہٕ ہنا، دوٚپمَس، "نیر، نِن ییٚتے پٮ۪ٹھ گَرٕ۔" ییٚلہِ یہِ یورٕ گوٚو تہٕ گَرٕ ووت، أمۍ ووٚن نہٕ نیٚچوِس کینٛہہ، مےٚ نا کوٚر نہٕ أمِس اِنجَکشَن کینٛہہ، سُہ کیٛازِ اولاد دود چھُ آسان۔ صحیح۔ سُہ وَنٮ۪س، ہے، ژےٚ کیٛازِ کوٚرُتھ نہٕ أمِس؟ أمۍ کھیٚیہِ کَتھٕے۔ راتَس کوٚر، دوٚپمَس، ہے، کیٛاہ دِمہٕ، مگر ہُہ چھُ کھڑاہٕے راتَس۔ ہے، یہِ چھُ، یِم ٲسۍ آسان دۄنوَے بٲژ کھڑاہٕے، وۄنۍ اولاد دادِ۔ دوٚپمَس، ہے، کیٛاہ دٔلیٖل چھِ؟ ژاے یِمَن نِش۔ دوٚپمَس، ہے، کیٛاہ دٔلیٖل چھِ؟ تَس اوس ناو محی الدیٖن گنایی، تٔمۍ سُنٛدُے لٔڑکہٕ اوس۔ سُہ چھُ آز بوٚڑ جوان، ژےٚ یوتُن، ژےٚ کھۄتہٕ بوٚڑ گوٚمُت سُہ۔ 30-35 وُہُر حظ گوٚمُت۔ نزدیٖک، زیادَے تہٕ کَم نہٕ کینٛہہ۔ اَمہِ پَتہٕ گوٚو، دوٚپمَس، ہے، کٔمِس کیٛاہ؟ دوٚپمَس، ہے، آز کوٚر أمۍ آرام۔ آز ہسا کوٚر أمۍ آرام، أمۍ کوٚر نہٕ آز چیٖکھ ویٖکھ نہ کینٛہہ، چیٖکھٕے نہ کِہیٖنۍ، دۄد تہِ چیوٗن آز اَصٕل پٲٹھۍ۔ دوٚپمَس، اچھا۔ تہٕ صُبحَن لَٹہِ مگر یہِ ووٚننُکھ نہٕ کہِ مےٚ کیٛاہ دٔلیٖل کٔر أمِس۔ پَگاہ چھُ أمِس بیٚیہِ اِنجَکشَن کَرُن تہٕ پَگاہ اوٚن أمۍ بیٚیہِ أمۍ سٕے نِش۔ آے قۄدرٔتی کَتھا، گٔیَس بہٕ زَن سٔری۔ دوٚپمَس، ہے بَبا، أمِس ہا چھُ اِنجَکشَن کَرُن، سُہ ژاے وۄنۍ اَندَر اَسہِ مکانَس منٛز۔ اوتُے اوس وَتہِ پٮ۪ٹھ۔ بیٚکہِ دۄہ ژاے اَندَر یہِ۔ ٹھیٖک۔ دوٚپمَس، ہے بَبا، تہٕ مگر أسۍ چھِ اَسان۔ أسۍ چھِ اَسان۔ ہے، أسۍ ما چھِ بَبا وَنان تِژھ گَرِ؟ أسۍ چھِ وَنان یہِ پَنُن ناو۔ آ۔ حضرت أمۍ کٔر کٲم تہٕ دوٚپمَس، بَبا، أمِس دِژا پھۄکھ تہِ یَلہٕ۔ آز اوس أمِس بیٛاکھ، دوٚپمَس، نہ، أمِس نہ چھُنہٕ اِنجَکشَن کَرُن کینٛہہ، نیرِ نِنہِ واپَس۔ دیُتنَس بیٚیہِ پھۄکَنا وۄکَنا تہٕ بیٚیہِ دیُتنَس توٚبرُک دانا، شیٖرِن پھوٚلا دیُتنَس چَنٛدٕ منٛز تہٕ دوٚپنَس، نیر نیر۔ گٔے بیٚیہِ واپسٕے۔ حضرت ییٚلہِ یہِ واپَس گٔے تہٕ اَتہِ کٔر أمۍ کٲم تہٕ بیٖٹھ ژھۄپہٕ کٔرِتھٕے۔ أمۍ لٔڑکَن موٚنگ اَمہِ دۄہ کاٹہِ لَٹہِ بَتہٕ۔ اَمہِ دۄہ کاٹہِ لَٹہِ موٚنگ أمۍ بَتہٕ أمِس، دوٚپنَس، ہے، بہٕ کھٮ۪مہٕ ہا، مےٚ دِتو بَتہٕ۔ یہِ لٔڑکہٕ اوس لۄکُٹ بَچہٕ حظ اوس نہٕ أمۍ سُنٛد۔ نزدیٖکَن اوس 5-6 وُہُر اوس۔ صحیح کَتھ، صحیح۔ دوٚپنَس، مےٚ دِتو بَتہٕ۔ تہٕ أمۍ سٕنٛز ماجہِ ووٚنمُت أمۍ، دوٚپمَس، ہے، أمِس ہے بَتہٕ بنٛد چھُ ڈاکٹر، ہیٚمۍ ووٚنُس، دوٚپُس، نہ، أمۍ ہے ووٚن تہٕ دِیِس تُہۍ۔ ؤژھٕس نانۍ، اوٚنُس نانۍ بَتہٕ وَتہٕ بیٚیہِ دۄدَس سۭتۍ تہٕ دیُتنَس بَتہٕ۔ وٕچھ ہُم کھۄژان، ہے، دوٚپُس، ہے، أمۍ ہے پانَے ووٚن، مہ کٔرِو تُہۍ، مگر ہُہ راز چھُکھ نہٕ وَنان کِہیٖنۍ۔ ییٚلہِ أمۍ بَتہ وَتہ کھیوٚو، صُبحَن لَٹہِ گوٚو بیٚیہِ یہِ ٹھیٖک پٲٹھۍ، ووٚتھ یہِ کوٚر چایہِ داما تہِ چیوٚن بیٚکہِ دۄہ، دوٚپُن، بہٕ کھٮ۪مہٕ، دِژہَس ژۄچہِ پیالہ تہِ۔ حضرت أمۍ ووٚنُکھ، دوٚپنُکھ، ہے، بہٕ وَنمو اَکھ کَتھ، مہ ہےٚ، سُہ اوس تَس وَنان نیٚچوِس مہ ہےٚ۔ دوٚپُس، ہے، مہ ہےٚ، بہٕ وَنَے اَکھ کَتھ۔ دوٚپُس، کیٛاہ؟ دوٚپُس، یُس پھلٲنہِ جایہِ چھُ، یہِ ہسا مکان۔ غریٖب، أسۍ چھِ وَنان یَتھ کٔریٖم صٲب۔ أسۍ چھِ اَتھ ناو کٔریٖم صٲب۔ اَسہِ چھُ اَستان یہِ کیٛاہ تَنَس برٛونٛہہ کَنہِ۔ ٹھیٖک۔ دوٚپُس، یُس تِم دَپان گَرٕ اَکھ درٛامُت چھُ بَسنہِ، تَتہِ منٛز چھُ یہِ ہسا نفرا اَکھ۔ مےٚ ہا نیوٗ یورٕ پٮ۪ٹھ تٔسۍ نِش، یہِ ہا گوٚو ٹھیٖک۔ تہٕ مےٚ کَتہِ کَرے اِنجَکشَن؟ ہَتا نہ ما چھِ اِنجَکشَن موٗجوٗدٕے۔ کُس وَنان چھُ؟ ہے، دوٚپمَس، بَچہٕ سٕنٛز نانۍ وَنان چھُ وۄنۍ نیٚچوِس۔ صحیح کَتھ۔ دوٚپمَس، ہے، پَزے؟ دوٚپمَس، آ۔ تہٕ کٔر تٔمۍ کٲم تہٕ بَس، دوٚپمَس، ہے، تیٚلہِ کَرو نیاز بہٕ تَتہِ کَڑبَر۔ دوٚپمَس، مےٚ تھوٚومُت، تیٚلہِ تھاوٕ بہٕ کَڑبَر تور۔ دوٚپمَس، اَدٕ عٲش کٔرِتھ، مےٚ تہِ ہا چھُ تھوٚومُت أمِس نیاز تور۔ حضرت، ییٚلہِ ییٚمِس گٔے اَکھ زٕ ترٛےٚ رٮ۪تھ گٔے أمِس، یہِ گوٚو ٹھیٖک پٲٹھۍ وۄنۍ، یِمو اوٚن کَڑبَرا۔ اوٚنُکھ کَڑبَر تہٕ مورُکھ ییٚتہِ۔ أسۍ چھِ آسان۔ یِمو کٔر ذبح ییٚتہِ؟ کیٛاہ؟ مورُکھ، کوٚرُکھ، اوٚنُکھ وازا شازا، أسۍ چھِ آسان ساروِیو محلہٕ دارو، محلہٕ دار چھِ آسان۔ ہے یارٕ، علی کاک، آ، علی کاک سۭتۍ۔ سُہ چھُ گۄڈٕنیُک مُریٖد أمِس۔ سُہ چھُ گۄڈٕنیُک مُریٖد سُہ، یِتھ کٔنۍ نظرن منٛز گامَس منٛز سُہ۔ حضرت بس تَتہِ پٮ۪ٹھ گوٚو پَتہٕ 92 پٮ۪ٹھ گوٚو یہِ زیادٕ پَہنَس۔ آز چھُنہٕ اَسہِ مُلاقات، بہٕ کوٚر اوس نہٕ، اَسہِ چھِنہٕ آز یِوان أمِس نِش واتنَے کینٛہہ۔ کیٛازِ اَسہِ چھِنہٕ آز یِوان، أسۍ کران چھِ وۄنۍ، أسۍ کَرو خدمت، مگر ییٚلہِ نہٕ اَسہِ دیُتکھٕے أمِس نِش، أمِس لوٗکھٕے کران خدمت۔ بہٕ وَنہٕ نہٕ سُہ۔ تہٕ لہذا کٔرِتھ عبدالرشید حظ ملپوریُک۔ وٕنکیٚنَس کۭتیٛاہ مُریٖد چھِ یِمَن پَنٕنۍ؟ أمِس چھِ مُریٖد اَنہٕ گَنٛڈ کہِ شہرِ کِنۍ چھِ۔ گوٚو أمۍ سُنٛدُے مُریٖد حظ۔ اَکھ چھِ سٲحِل، یِم واتان چھِ، بیٛاکھ گوٚو مُریٖد۔ مُریٖدَن تہِ نہٕ حظ کانٛہہ تعدادٕے، کانٛہہ تعدادٕے نہٕ۔ البتہ بوٗزان چھِ اَسہِ کینٛہہ ییٚتہِ، کینٛہہ چھِ اَسہِ ییٚتہِ۔ یہِ چھُ باب چھُ بدل چیٖز اَکھ۔ چیٖز حظ وَنو، سُہ چھُ راز۔ یہِ چھُ تِژھ پھِرِ تَس أتی وَنان، کَر اعتقاد تہٕ سُہ چھُ راز۔ اَسہِ چھِ ییٚتہِ آ، الحمدللہ سر۔ حضرت، اَسہِ چھِ قریب قریب پننٮ۪ن مُریٖدن أمۍ نفرٕ حظ زٕ ژور پانٛژھ آسان تِم یِم زَن أمِس نِش رِگیوٗلَر، مطلب، یِمن صُبح شام أمِس نِش چھِ یِوان۔ آ، ضروٗر، ضروٗر۔ ناو وَنو، کینٛہہ چھِ سرفہرست، کینٛہہ ناو۔ عبدالرشید ملپوریُک، ملپوریُک چھُ۔ شاید تَس ناو، نثار احمد صٲب چھُ وۄستہٕ۔ یِتھَے کٔنۍ چھِ واریاہ، نثار احمد چھُ۔ نثار احمد کَتیُک؟ پٔنٛزۍ پوریُک۔ پٔنٛزۍ پوریُک۔ مےٚ چھُنہٕ ییٚتہِ، ییٚلہِ اَسہِ یوکُن دیُتُکھ۔ اچھا، أتھۍ پوریُک، أتھۍ پوریُک بشیر احمد صٲب چھُ۔ واریاہ چھِ، واریاہ ییٚتہِ حظ ہٮ۪کو نہٕ ؤنِتھ کۭتیٛاہ۔ ییٚتہِ چھِ واریاہ۔ محمد رمضان چھِ ییٚتیُک یہِ ہا یہِ مقام۔ مُقامُک، یِم چھِ واریاہ تہٕ یِمَے چلاوان کران چھِ یِمَے پٲٹھۍ۔ محمد رمضان ڈار چھِ أمِس، یُس زَن اَسہِ پَتہٕ سونٛچ تہِ بَنیو، تَس ووٚنُن برونٛہہ، دوٚپُس، یہِ کوٗر گٔے سٲنۍ نوٚش۔ یِتھَے کٔنۍ، یِتھَے کٔنۍ۔ آز چھِ بَب آسان گَرے؟ آز چھِ گَرے آسان تہٕ یہِ اوس نہٕ خاص گَران، خاص اوس نہٕ یہِ گَرِ آسان کینٛہہ۔ یہِ اوس باغنٕے منٛز زیادٕ پَہَن آسان، پنٛنِس باغَس منٛز۔ یہِ اوس زٔمیٖندار اوس۔ أمِس اوس نہٕ یہِ امتیاز روزان کینٛہہ، یہِ اوس کٲنٛسہِ ہُنٛد تہِ کانٛہہ أمیٖر آسہِ ہے، غریٖب آسہِ ہے، گٔیا بَب تور، تِمَن اوس کھَسان ییٚمہِ اَندٕ اَختاب، دَپان اوس، تہِ تہِ چھا بَب ژاو سون۔ البتہ وۄنۍ چھُ تھوڑا بہت صحت تَل گوٚمُت۔ یہِ چھُ صحت تَل گوٚمُت۔ ییٚمہِ پٮ۪ٹھ نہٕ کووِڈ شووِڈ گوٚو، کووِڈ تہِ گٔیا أمِس تھوڑا بہت۔ آ۔ تہٕ تَتہِ پٮ۪ٹھ چھُ یہِ۔ تٔتھۍ منٛز اوس یہِ وٕنکیٚنَس ٹھیٖک۔ کیٛاہ آسہِ علی بَبَس ایج؟ ایج آسہِ نِیَر ایباوُٹ آسہِ 80، 60 تام آسہِ۔ نہ، سُہ زیادَے آسہِ۔ زیادَے آسہِ۔ زیادٕ۔ نزدیٖک، نزدیٖک۔ مَدرِ پونٛسٕے حظ، میٛٲنۍ مَدر آسہِ 84، 85 ؤرِش۔ ٹھیٖک حظ۔ تہٕ پَتہٕ ٲسۍ نہٕ ؤرۍ یَس زٕ ترٛےٚ پونٛسہٕ، 82، 83، 84۔ زیُٹھ اوس یِمَن بیٛاکھ برادر حظ، سُہ موٗد نِیَر ایباوُٹ اوس 9، 95 تام۔ 95۔ یِم کٔژ بٲے بارٕنۍ ٲسۍ؟ بس ترٛے۔ بٲے بارٕنۍ حظ، اَکھ ٲسۍ یِم بٲے زٕ تہٕ بیٚیہِ چھِ یِمَن مَدر میٛٲنۍ یۄس موٗد۔ بس بیٚیہِ بس یِم۔ أمِس گوٚو برابر چھُ أمِس گوٚمُت، بہٕ چھُس تقریٖباً 40، 45 وُہُر، تَتہِ پٮ۪ٹھ چھُ علی بَبَس گوٚمُت قریٖب۔ برابر۔ دۄہ تہِ چھُ سُے۔ سٲحِل کۭتیٛاہ واتان یور دۄہَس منٛز؟ سٲحِل حظ واریاہ واتان دۄہَس۔ ییٚتہِ حظ آسان لنگر چلان، ییٚتہِ آسان برابر صُبحٲے تہِ۔ وازٕ حظ، بس۔ حاجات چھِ آسان کٲنٛسہِ، تِم چھِ نیران۔ اہن حظ، آ۔ یِتھ کٔنۍ تیُتھ ہٕٹہٕ ووٚٹہٕ یہِ چھِ آسان رازچہِ کَتھ، اگر بہٕ وَنہٕ پَنٕنۍ، تیٚلہِ چھِ واریاہ کینٛہہ۔ کَرُن وول، راتھ چھِ اللہ تعالیٰ، مگر یہِ چھِ آسان اللہ تعالیٰ ہَن مےٚ حظ نیران حظ واریاہ کٲنٛسہِ دیُت خۄدا صٲبَن۔ واریاہ حظ، یہِ چھِ مار کیٛاہ چھِ۔ خۄداے سٕنٛدۍ آسان راز۔ صحیح کَتھ۔ چِنمٕتٮ۪ن بنٛدَن دِوان تِم راز۔ بہٕ حظ وَنہٕ اَکھ کَتھ۔ کانٛہہ کانٛہہ گژھان اَتھ جایہِ سِلیکٹ، سٲری کَتھ چھِ۔ نہ، سٲلِم نہ حظ، یہِ چھُ، یہِ چھُ تورچہِ۔ یہِ چھُ تورٕچ کَتھ۔ ووٚنمُت، دِل تھاو صفا زیریک نیری۔ اَتہِ مو شال ٹُنٛگے نیری کیٛاہ؟ صحیح۔ أسۍ مان ژٕ، أسی اِنسان چھِ کران، یِمَن اِنسانَن چھِ آسان خۄدا صٲبَن پٮ۪ٹھَے کوٚرمُت قلب منور۔ ازلے۔ آ، ازلے آسان پٮ۪ٹھَے منور۔ فقیٖر وٕچھان، یہِ چھِ ہٕٹ وٕچھان۔ ییٚمہِ نوٗرٕ سۭتۍ یِمَن کٔمِس کَس کیُتھ حِساب چھُ، کَس کیُتھ میٛادٕ چھُ، اَتھ یوکُن گژھِ میٛادٕ تہِ آسُن۔ یِمَن چھُ تیُتھ نوٗر آسان، یُتھ زَن مطلب کٲنٛسہِ تہِ پَرزٕناونہٕ یی۔ نہ حظ، یہِ چھُ۔ کیٛازِ خۄدا صٲبَن چھُنہٕ حظ ووٚنمُت، مطلب، یُس بہٕ ٹوٹھ تھاوَن، فرشتن تہِ ووٚنمُت، یہِ تھٲیِن ٹوٹھ، دُنیاہکٮ۪ن لوٗکَن منٛز تہِ کٔرِو اعلان، یہِ کٔرِو، تھٲیِن۔ تمامَن کٔرِو، دُنیاہکٮ۪ن لوٗکَن منٛز تھٲیِو أمۍ سُنٛد محبت۔ تِم چھِ واتان یِمَن۔ صحیح، بِلکُل۔ نیرٕ حظ حاجت۔ وٕنکیٚنَس چھِ گامَس منٛز اَسہِ کانٛہہ حظ، مطلب، یِم لُکھ ساز قٲضۍ گُنٛڈٕکۍ چھِ۔ کم سے کم قٲضۍ گُنٛڈ پٮ۪ٹھ چھِ أمِس ریگوٗلر روزان چھِ یور، تیٚلہِ یِن نہٕ تِم ہٹہٕ مٹے۔ أکہِ وٕنکیٚنَس وٕچھ ژٕ کہِ یہِ کُٹھ چھُ بٔرِتھ۔ بیٚیہِ چھُ یہِ شمہٕ یہِ کُٹھ تہِ چھُ بٔرِتھ۔ گاش چھُنہٕ حظ آسان، یہِ چھُ دوٗرے یِوان پرزٕناونہٕ۔ لگ اگر برونٛہہ کُن یوٗتاہ گژھو، یوٗتاہ باسہِ اَتھ چھِ آسان أنٛدۍ أنٛدۍ، پنٛنٮ۪ن باسہِ کمی، البتہ یِمن نیٚبرٕ برابر چھِ قٲضۍ گُنٛڈ پٮ۪ٹھ یِوان، یور چوکہِ بل پٮ۪ٹھ یِوان، یور چھِ یَپٲرۍ گُریس حظ، گُریس، گُریس۔ یورٕ سُہ مارکنڈل شارکنڈل چھُنہٕ حظ؟ یور چھِ برابر رفیع آباد اَپر بیلٹ شبل پٮ۪ٹھ حظ، کُلۍ دُنیاہَس منٛز۔ لولاب پٮ۪ٹھ۔ چھِنہٕ اَتھ ییٚتہِ چھِ پٔر ڈے آسان، پٔر نایٹ آسان ییٚتہِ۔ اَہَن حظ، برٛٮ۪سوار، برٛٮ۪سوار، برٛٮ۪سوار۔ سُہ زیادٕ۔ آ، زیادٕ پَہَن۔ برٛٮ۪سوار آسان زیادٕ پَہَن، آتھوارِ دۄہ دۄہَس آسان بَبَس نِش۔ اَسہِ چھِ وٕنکیٚنَس تہِ لَگان ییٚتہِ دۄہَس ترٛامہِ 20، 10، 30۔ یہِ کہِ آز برٛٮ۪سوارِ۔ 20، 30۔ اچھا، یہِ اِنتظام کُس چھُ کران ییٚتہِ حظ؟ یہِ حظ کران لنگر ییٚتہِ۔ لنگر وٲلۍ پانَے کران، مُریٖد کران پانَے۔ آ، مُریٖد، آ، مُریٖد۔ اَتھ چھِ زیادٕ پَہنَس بٕتھِ عبدالرشیٖد ملہٕ پوریُک عبدالرشیٖد میٖر۔ سُہ چھُ، نصیٖر احمد چھُ، بشیٖر احمد چھُ ٲدۍ پوریُک، تہٕ مُشتاق احمد چھُ بیٛاکھ ملہٕ پوریُک۔ تہٕ یِمٕے چھِ کران اَتھ اورٕ یورٕ۔ یہِ سوپورُک محمد سلطان چھُ آسان۔ أمِس حظ آسان واریاہ حظ یہِ پَنٕنۍ مُریٖد حظ آسان سۭتۍ۔ کم سے کم مُریٖدو تھٲومٕژ ہُتھ کٔنۍ چھُنہٕ أمِس خٲلی چھُنہٕ آسان یہِ کینٛہہ۔ ہُتھ کٔنۍ چھُنہٕ أمِس أمۍ چِنومُت کانٛہہ۔ اَکھ مُریٖد آس، تَتھ ٲسۍ أسۍ وَنان اَمجہِ چاہ، غلام احمد رٲتھٕر۔ سُہ چھُ أمِس گۄڈٕنیُکُے مُریٖد۔ سُہ گوٚو گۄڈٕنیُکُے مُریٖد۔ تَس گٔے نزدیٖک نزدیٖک 50 ؤری۔ 50 ؤری آسنَس۔ سُہ اوس آب منٛز یِوان۔ توٚتام ٲسۍ تَس سٲری بے عزتی کران۔ لوٗکھ اَسٲنی دَپان ٲسۍ، "یہِ کَس پَکان پَتہٕ پَتہٕ، یہِ کیٛاہ کران؟" تَس ٲسۍ تِم بے عزتی تہِ ٲسِس کران۔ أسۍ تہِ ٲسِس بے عزتی کران۔ أسۍ تہِ ٲسۍ بے عزتی کران۔ مگر سُہ اوس آسان۔ غلام نبی ڈار، حٲجی غلام نبی ڈار، رب العزت کٔرِنَس جنت، سُہ تہِ اوس أمِس۔ ہٲے، سُہ تہِ اوس تٔمِس۔ سُہ گٔیے أمِس زیادٕ پارٹنر۔ یِم ٲسۍ أمِس زیادٕ آسان، مطلب، یَتھ جایہِ نہٕ گژھِ ہے، تَتھ جایہِ ٲسۍ یِم سۭتۍ۔ ٲسۍ مہت کاک چھِ أسۍ بیٚکِس وَنان، سُہ چھُ وٕنکیٚنَس تہِ آسان۔ نذیٖر احمد صٲب چھُ آسان، نذیٖر احمد حجام صٲب، یِم تہِ آسان سۭتۍ سۭتۍ آسان۔ سٲلِم حظ، بیٚیہِ اَکھ سوپرُک محمد سلطان۔ نہ، نہ، واریاہ کم۔ اَمہِ برونٛہہ اوس کران کَتھ، اَمہِ برونٛہہ کرنٲیی ژےٚ کَتھ، ؤنی کانٛہہ کَتھ، کٔری، مگر آز چھُ تھوڑا بہت گوٚمُت یہِ پٔتمیو دۄیو ؤریو پٮ۪ٹھ کمزور۔ کمزورٕے پَہن۔ وٕنکیٚنَس تہِ کُنہِ ساتہٕ أمِس یُس موٗڈ یی نہ حظ، تِژھ پٲرۍ کران چھِ یہِ کَتھ، تِژھ پٲرۍ تہِ کیٛاہ چھُ کران چھُ۔ ہاں۔ مگر ہُہ قلندری کَتھ حظ۔ قلندری یِتھ کٔنۍ نہٕ ہُہ نہٕ کینٛہہ، عام کَتھا کینٛہہ۔ نہ، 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 عام کَتھ۔ عام کَتھ گٔے أمِس تقریٖباً 40 ؤری۔ نزدیٖک۔ 40 ؤری عام، مطلب، دُنیاہُک یہِ گُزران گٔے أمِس 40، 45 ؤری۔ أسۍ ٲسۍ برونٛہہ مشورٕ کران، کِتھ کٔنۍ وۄتھو، کِتھ کٔنۍ بیٚہمو یا کیٛاہ کرو۔ مگر 90، 30، 40 ؤری گٔے نزدیٖک، 91 پٮ۪ٹھ، مان ژٕ، 91 پٮ۪ٹھ بیوٗٹھ یہِ، لوٚگ یہِ اورچے کَتھٕ کَرنہِ۔ اچھا، بابَس اوس چھُنہ أکِس عیال گَرِ کِہیٖنۍ حظ؟ پَتہٕ کُس اوس تٔمِس گَرِ حظ آسان؟ یِم ٲسۍ نہٕ حظ یَکجاہ سٲری؟ أسۍ ٲسۍ نہٕ یَکجاہ۔ ٲسۍ نہٕ حظ؟ أمِس اَسہِ اوس نہ بوے، زیُٹھ بوے اوس۔ لٔڑکا شڑکا کانٛہہ حظ؟ نہ کانٛہہ۔ تَس آسہٕ بٔچی شٔچی۔ پَتہٕ چھِ یِم مےٚ وَنان، گَرِکۍ چھِ مےٚ وَنان، دَپان، أمۍ ہسا ووٚن پَتہٕ، دوٚپُن، یہِ دِیِن سا یہِ برادر میون زیُٹھ چھُنہٕ حظ، یہِ چھُ نیوٗمُت۔ بہٕ چھُس پَتہٕ زامُت تِمَن دۄہَن پَتہٕ۔ اچھا، پَتہٕ چھِ ٲسمٕتۍ تُہی حظ؟ اَہَن حظ، بٕے حظ، ییٚتہِ یہِ شُر اوس، مطلب، وانَس پٮ۪ٹھ گژھِ ہے، یِتھ کٔنۍ حظ آسان چھُ کُنہِ گَرَس منٛز بَچہٕ أتۍ سوزان وانَس پٮ۪ٹھ، باقٕے چیٖز۔ یِمَن اوس نہٕ ییٚتہِ۔ یہِ چھُ اوسمُت ژور وُہُر، پانٛژھ وُہُر تِمَن دۄہَن، ییٚلہِ أمۍ روٚٹمُت چھُ۔ حضرت، یِمَن اوس بیٛاکھ پیٚتٕر، سُہ گٔے اَکھ پیٚتٕر بوے تہِ، وۄرٕ مول تہِ۔ تٔمِس تہِ ٲس کوٗر اَکٕے۔ تَس تہِ اوس نہٕ، اَسہِ چھُ زٔمیٖن 10 در 10۔ تَتہِ پٮ۪ٹھ یوٚت سٲنِس تام، اَسہِ چھِ نزدیٖکَن 60-70 کنال، 60 کنال تام یِتھ ٲسۍ تَمہِ وقتہٕ اَسہِ۔ پَتہٕ یِژ پٲرٮ۪ن تِم تہِ ٲسۍ اَسہِ لاگان وَنان پَتہٕ، اَسہِ دِیِن پَتہٕ بیٛاکھ بوے۔ تِمو کَرٮ۪ن أمِس محمد بٲے سۭتۍ تھپھ تھپھ، ہے، اَسہِ دِیِن یہِ بیٚیہِ بیٚکِس بٲیِس تہِ۔ پَتہٕ ووٚتھُکھ میون مول، دوٚپنکھ، نہ، أسۍ بیٚہمو ہا گَرِ تیٚلہِ خٲلی، أسۍ نہ سا دِمو نہٕ کینٛہہ۔ مگر علی بابَس ہیوٚک نہٕ تِمو جواب کٔرِتھ کینٛہہ۔ بیٚیہِ ووٚن علی بابَن تَمہِ دۄہ پانہٕ۔ أمۍ ووٚن، دوٚپُن، ژےٚ سوزی خۄدا صٲب بیٚیہِ، میٲنِس مٲلِس ووٚنمُت، بیٚیہِ ماجہِ میٛانہِ۔ تہٕ دوٚپنَس، ژٕ مہٕ ہےٚ ٹٮ۪نشَن، ژےٚ سوزی خۄدا صٲب بیٚیہِ تہٕ البتہٕ یہِ دِن ژٕ مےٚ۔ تہٕ دوٚپُن، کیٛازِ اَسہِ چھُ ییٚتہِ کورِ عیالٕے، اگر ہسا وۄپَر اَنون أسۍ کانٛہہ، سُہ کیٛاہ واتہِ یِمَن کورٮ۪ن؟ مگر یہِ چھُکھ مامتُر بوے تہِ، پۄپھتُر بوے تہِ، یِم اگر أکسٕے کُٹھِس منٛز تہِ شۄنٛگَن تہٕ گرٛین چھَنہٕ کینٛہہ، اَسہِ نہ سا روزِ نہٕ پریشٲنی وریشٲنی کینٛہہ۔ ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ کیٛاہ نصیحت چھِ تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ؟ بس یِہوٚے نصیحت، دِل صاف تھاوُن۔ آ، دِل صاف تھاوُن۔ مےٚ ووٚن نہ حظ ٲدۍ، یہِ چھُ ووٚنمُت کٔمۍ تام گۄنہٕ ماتَن، دِل تھاو صفا، زیریک نیری، أمۍ شالہٕ ٹُنٛگیو نیری کانٛہہ۔ یہِ دِل صاف تھاوُن پرٛٮ۪تھ أکِس پٮ۪ٹھ۔ صحیح۔ ہیوٚنٛد، مُسلمان، سِکھ، عیٖسٲے، یُس آسہِ، اَکھ بَنُن، آ، سُہ زانُن کُن، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد خۄدا سُہ، سون خۄدا تہِ۔ ہر کٲنٛسہِ۔ آ، ہر کٲنٛسہِ ہُنٛد خۄدا سُہ۔ بس دِل تھاوُن صاف۔ بس بیٚیہِ تٔتھۍ ذاتَس پُشراوُن۔ صحیح۔ آ، تٔسۍ، یُس کُنی ذات چھِ۔ ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ دُعا تہٕ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ۔ رب العزت کٔرِنکھ پرٛٮ۪تھ کٲنٛسہِ، تھٲیِنکھ سلامت، عزتٕچ برات دِیِنکھ۔ پرٛٮ۪تھ کٲنٛسہِ کٔرِن یِم تہِ مطلب کٲنٛسہِ مُشکِلات چھِ دوٗر کٔرِنکھ۔ بیٚیہِ یِم آز یہِ حالات چھِ، یِمو حالاتو نِش کٔرۍتن اَسہِ رب العزت آزاد۔ اَسہِ تھٲیتن وارٕ کارٕ، سٲلمَن تھٲیتن۔ بیٚیہِ کیٛاہ وَنو اَتہِ اورٕ، کیٛاہ وَنو بیٚیہِ؟ پرٛٮ۪تھ کٲنٛسہِ سوٗزِن رُت روزگار۔ یِمَن کورٮ۪ن، تِمَن سوٗزِن، یِمَن کورٮ۪ن جوڑٕ چھُ وٕنہِ کینٛہہ، تِمَن سوٗزِن رٕتۍ جوڑٕ، سوٗزِن رٕتۍ جوڑٕ۔ یِمَن نہٕ اولاد چھِ کینٛہہ، تِمَن سوٗزِن رٕتۍ اولاد، سوٗزِن رٕتۍ اولاد، صالح اولاد سوٗزِن۔ اَسہِ تہِ بَنٲیِن صالح پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ۔ پرٛٮ۪تھ أکِس اِنسان سٕنٛدِ خٲطرٕ بَنٲیِن اَسہِ تہِ رُت۔ سُہ بنی نوع اِنسان گژھِ رُتُے آسُن، کیٛازِ یہِ چھُ آمُت رٕژرٕ خٲطرٕ یور۔ یہِ چھِنہٕ یِم یہِ آز جنگہِ جدٲل چھِ، اَمہِ خٲطرٕ چھِنہٕ یہِ آمُت یور کینٛہہ۔ کیٛازِ سٲنِس رسول اللہ صلی اللہ علیہ وسلم فرمان تہِ چھِ، یِژ پھِرِ فتح مکہ گوٚو، تِژ پھِرِ فرموو رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، یُس أنٛدرٕ کَنہِ بیٚہو، تَس تہِ معاف۔ اگر سُہ اَسہِ خلاف جنگن منٛز تہِ اوس، یُس خانہ کعبہ چہِ دیوارس سۭتۍ کرِ تھپھ، تَس تہِ معاف۔ ہِندا کۭژاہ ٲس، ییٚمہِ ساتہٕ کلیجہ مُبارک ژوپ حضرت حمزہ رضی اللہ تعالیٰ عنہ سُنٛد، دوٚپُن، أمِس تہِ کٔرِو معاف۔ لہذا دُنیاہَس پٮ۪ٹھ گوٚو بہتر اِنسان سُے یُس معافی کرِ کٲنٛسہِ۔ آ، کیٛازِ رب العزتس چھِ درگُزر کرن وول پسنٛد، سٲنِس رسول اللہ صلی اللہ علیہ وسلمس تہِ پسنٛد۔ آ، اِنسانس گژھِ نہٕ غروٗر گمنڈ آسُن کِہیٖنۍ، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ گژھِ رُت آسُن۔ رُت آسُن، کیٛازِ سٲلِم کٔرِن خۄدا صٲب پنٕنۍ ڈیرٕ سیر، کٔرِنکھ یٲری، کٲنٛسہِ نہٕ تنگ دستی، تۄہہِ تہِ کٔرِنو رُت، اَسہِ تہِ کٔرِن رُت۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب، تۄہہِ کیٛاہ حظ چھُو اسمِ شریف؟ مشتاق احمد حظ چھُ۔ مشتاق احمد کیٛاہ؟ میٖر حظ۔ جناب، تُہۍ کَتہِ حظ چھُو روزان؟ ململ پمپورہ حظ۔ ململ پمپورہ۔ اہن حظ۔ تہٕ بَبَس سۭتۍ کوٗتاہ ٹایم گوٚو تۄہہِ زانان بَبَس تہٕ؟ بَبَس حظ گٔے مےٚ کِتھ پٲٹھۍ گوٚو تۄہہِ تعلُق؟ 5-6 ؤری حظ۔ مےٚ حظ اوس تکلیٖف یَتھ زنٛگہِ حظ، تہٕ اَمی وجہ آوُس بہٕ یور حظ۔ مےٚ حظ اوس ٹیوٗمَر یَتھ زنٛگہِ، یہِ ٲس ژَٹٕنۍ حظ۔ یہِ حظ ٲس ژَٹٕنۍ یہِ زنٛگ ییٚمہِ جایہِ۔ ڈاکٹرن ووٚن، یہِ ہسا چھِ ژَٹٕنۍ۔ پَتہٕ حظ آوُس بہٕ یور۔ ییٚتہِ روٗدُس بہٕ 18 رٮ۪تَن حظ۔ پَتہٕ کوٚر خۄدایَن مےٚ رحم یَتھ حظ۔ اوسُس بہٕ 18 رٮ۪تَن ییٚتی کَران خدمت وضمت۔ تہٕ علی بَبَس، أمِس پَژھٮ۪ن، أمۍ سٕنٛدٮ۪ن، پَتہٕ حظ دیُت علی بَبَن مےٚ یَتھ پھَشا وَشا تہٕ خۄدایَن کوٚر رحم، پَتہٕ حل مُشکِل کوٚر خۄدایَن۔ تہٕ یِہوٚے کٲمہ وٲمہ اوسُس بہٕ ییٚتہِ کَران، خدمت وضمت۔ تہٕ تَمہِ چی مٔزوٗرۍ میلے، شُکُر تَسٕنٛزِ کریٖمی کُن۔ وقتاً فوقتاً ٲس غلطی تہِ گژھان، تِم تہِ آسہٕ معاف گژھان۔ یِمَن چھُ خۄدایَن تیوٗت طاقت دیُتمُت۔ تِم تہِ ٲسۍ معاف کران، بہٕ تہِ اوسُس کران کوٗشِش کُنہِ ساتہٕ، بَبا، یَتَس چھِ پٔژھۍ چٲنۍ یِوان، یِمَن ما آسہِ گژھان کوتٲہی ووتٲہی میٛانہِ دٔسۍ تہٕ مےٚ تہِ ٲسۍ ییٚتہِ کران دِوان معٲفی تَتھ۔ یہِ تہِ اوس دِوان، بہٕ تہِ اوسُس وَنان، تہِ تہِ اوسُن، دوٚپُس، آ، اَتھ گٔے معٲفی، کُنہِ جایہِ گٔژھِ کوتٲہی تہٕ تَتھ گٔے معٲفی۔ تہٕ واریاہ لَٹہِ پرُژھ مےٚ تٔمِس، بَبا، زیادٕ چھِ یِم چھِ، تِم چھِ، ہُہ چھُ، یہِ چھُ، گَرٕ چھُ۔ بہٕ اوسُس خۄدا چلایہِ گَرَس تہِ تہٕ تُہۍ تہِ گٔژھِو اِنشاء اللہ ٹھیٖک۔ یِتھَے کٔنۍ روٗدُس بہٕ، زان پہچان تہٕ گٔے مےٚ یِتھَے کٔنۍ علی بَبَس سۭتۍ حظ۔ بَبَن دیُتوٕ تۄہہِ دَیہِ خٲر اَتھ کِنہٕ أمۍ دیُتنو پھَش وَش؟ أمۍ دیُت پھَش حظ اَتھ۔ پھَش دیُتنَس؟ اَہَن حظ، پھَش حظ۔ پَتہٕ گوٚو تۄہہِ اَتھ فرق؟ پَتہٕ حظ بَلیو بِلکُل، زنٛگ حظ چھِ اوکے۔ ٹھیٖک حظ۔ بِلکُل حظ، زنٛگ حظ بَچاے، ژَٹنہٕ نِش بَچاے پٮ۪ٹھ زنٛگ حظ۔ ٹھیٖک حظ۔ بِلکُل حظ، بہٕ حظ اوسُس کھکھرِ پَکناوان زنٛگ۔ اَکھ سٔرجری کٔرِتھ، اَتھ چھِ 32 ٹیبہٕ حظ مےٚ۔ 32 ٹیبہٕ۔ 32 ٹیبہٕ، پَتہٕ تَمہِ پَتہٕ ٲس ریٚتۍ ژَٹٕنۍ حظ سٔرجری کٔرِتھ۔ تہٕ تَمہِ پَتہٕ روٗدُس نہٕ حظ بہٕ واریاہَس کالَس ٹایمَس ییٚتی، 17-18 رٮ۪تَن روٗدُس بہٕ ییٚتہِ۔ تہٕ دۄیہِ ترٛیٚیہِ ریٚتۍ دیُت مےٚ أمۍ اَتھ پھَشانہ وَشانہ تہٕ پَتہٕ روٗد نہٕ سُہ سیٚس ویٚس اَتھ منٛز کِہیٖنۍ۔ ٹیوٗمَر ووٗمَر اوس اَتھ منٛز بوٚڑ حظ واریاہ، ژٕ وَن حظ صابی ڈَبَس یوت اوس۔ تہٕ پَتہٕ روٗد نہٕ تَمہِ پَتہٕ سُہ کِہیٖنۍ حظ اَتھ منٛز، بِلکُل حظ گوٚو سُہ کٕلیر پَتہٕ۔ آز چھُس بہٕ اوکے، اوکے حظ۔ شُکُر تَس سٕنٛدِ کریٖمی کُن۔ علی بَبَن دیُتنَس پھکا وکا پھَشا وَشا دیُتُن، اَصٕل دیُتُن پھَشٕے حظ پَتہٕ اَتھ لاسٹ فاینَل۔ تَتہِ پٮ۪ٹھ زانُن بہٕ علی بَب، تَتہِ پٮ۪ٹھ چھُس بہٕ یور یِوان گژھان۔ تُہۍ کوٗتاہ دوٗر چھِو ییٚتہِ پٮ۪ٹھ روزان حظ؟ 2 کِلوٗمیٖٹر حظ چھِ أسۍ روزان۔ 2 کِلوٗمیٖٹر۔ اَہَن حظ۔ یور کٔمۍ ہُنو تۄہہِ وَتھ تَمہِ ساتہٕ؟ گَرِکیو حظ، خانٛدارِ ووٚن، دوٚپ، أسۍ گژھو علی بَبَس نِش۔ اچھا، ٹھیٖک۔ بِلکُل حظ۔ پَتہٕ اوت تۄہہِ کوٚروٕ تۄہہِ علی بَبَس سۭتۍ بِلکُل حظ، علی بَبَس سۭتۍ کوٚر مُلاقات، پَتہٕ ترٛوونَس بہٕ أمۍ ییٚتہِ کِہیٖنۍ حظ۔ کوٗتاہ ٹایِما گوٚو تَنہٕ؟ یہِ حظ چھِ 2017 منٛز گژھان حظ۔ 2017۔ بِلکُل حظ۔ ٹھیٖک، تَنہٕ پٮ۪ٹھ گوٚو تۄہہِ پَتہٕ یور یِوان؟ تَنہٕ پٮ۪ٹھ گوٚو یور یِوان حظ۔ ییٚتہِ چھُو تُہۍ خدمت حظ کران؟ بِلکُل حظ۔ پَژھٮ۪ن وَژھٮ۪ن سۭتۍ چایہِ دام ترٛیش دام آسہِ یِہوٚے خدمت روزان۔ یور سٲحِل یِوان؟ سٲحِل حظ یِوان، گُتٕلۍ حظ سٲحِل، واریاہ سٲحِل چھِ یِوان۔ بِلکُل حظ۔ اَڑٮ۪ن پَنٕنۍ کینٛہہ حاجات آسان۔ حاجات حظ، اَہَن حظ، اللہ تعالیٰ چھُ کَرُن وول، پَتہٕ چھِ یِمَن بِلکُل نِش حظ، اللہ تعالیٰ چھُ بوٚڑ کَرُن واجہِ ذات چھُ اللہ تعالیٰ سُنٛد، یِمَن چھُ بَہان گژھان۔ یِمَن چھُ گژھان بَہان، یِمَن چھُ بَہان نظر چھِ گژھان۔ بِلکُل حظ۔ اللہ تعالیٰ ہَن آسان یِمَن حظ خۄدایَن دیُتمُت یوٗت طاقت دیُتمُت خۄدایَن تہٕ بیٚیہِ کیٛاہ؟ یِمَن چھِ یہِ نظر خۄدایَن مۄکٕج تھٲومٕژ، أمِس کیٛاہ دٔلیٖل چھِ، ہُمِس کیٛاہ دٔلیٖل چھِ۔ اَسہِ لوٚت گوٚو مُکٕرۍ تہِ، أسۍ چھِ یِوان مَردار پٲٹھۍ اور، یِمَن چھُ سُہ طاقت، یِم چھِنہٕ سٲنۍ پٲٹھۍ نوٚن کَڑان حظ کِہیٖنۍ۔ أسۍ اگر ژٕ تہٕ بہٕ تہِ آسو، أسۍ وَنو اَکھ أکۍ سُنٛد، یِمَن چھُنہٕ سُہ، یِم چھِ ژٕ تہِ یُتھُے، بہٕ تہِ یُتھُے، ہُہ تہِ یُتھُے، یِمَن چھِ سٲلمَن پٮ۪ٹھ اَکٕے نظر حظ۔ بِلکُل حظ، رحمتٕچ نظر چھِ آسان۔ حضرت، تۄہہِ کیٛاہ چھُو ناو؟ محمد رضوان ڈار حظ۔ محمد رضوان ڈار حظ۔ یہِ کَتہِ حظ چھُو جِناب روزان؟ بوٹیوٗنٛگ، مقامِ شہیٖد میٖر حظ۔ بَبَس سۭتۍ کِتھ پٲٹھۍ اوسوٕ تۄہہِ تعارُف گوٚمُت؟ بَبَس سۭتۍ چھُ گوٚمُت تعارُف حظ یِتھ کٔنۍ حظ، بہٕ اوسُس سٹاٹسٕے ووٹر کالجَس منٛز کٲم کَران حظ، سُکاسٹ ایگریکلچرَس منٛز حظ۔ پَتہٕ آوُس بہٕ یور حظ بَبَس نِش حظ۔ آوُس بہٕ، اوٚنُس بہٕ أکۍ نفرَن حظ، گۄڈٕنیتھٕے گوٚوُس بہٕ لَسہٕ صٲبِس ژوگلَس نِش حظ، بہٕ اوسُس کینٛہہ ٹایمَس تور تہِ گژھان حظ۔ پَتہٕ گٔے مےٚ وقت، بہٕ اوسُس تٔمِس نِش واریاہَس ٹایمَس گژھان تہٕ مےٚ درٛاے نہٕ خاص پَنٕنۍ کٲم حظ کِہیٖنۍ حظ۔ تہٕ بہٕ چھُس اَکہِ دۄہ بِہِتھ کُٹھِس منٛز، تٔمِس چھُ یُتُے کَمرٕ بَنٲیِتھ حظ۔ مےٚ چھِ لگ بگ رٮ۪تھ زٕ ژور گُزرٲومٕتۍ تٔمِس سۭتۍ حظ۔ تَتہِ اوس یِوان چاے واے، توٚمُل ووٚمُل، سُہ اوس سٲلِم کَمرَس منٛز کَران بنٛد حظ۔ سُہ اوس نہٕ نٮ۪بَر ترٛاوان حظ۔ سُہ اوس نہٕ نٮ۪بَر ترٛاوان سُہ سودا کینٛہہ حظ۔ پَتہٕ کٔر تٔمۍ تہٕ مےٚ 10 مِنٹَن پانہٕ ؤنۍ دَب حظ۔ اچھا، اچھا۔ تٔمۍ روٚٹُس بہٕ تَل، پانہٕ بیوٗٹھ مےٚ پٮ۪ٹھ حظ۔ مےٚ پَنٕنہِ جایہِ اوس سُر یاد، سُہ پوٚر مےٚ حظ۔ 10 مِنٹہِ بعد روٚن، دوٚپُن، نیران کۄکَر 11، مےٚ نہ حظ چھِنہٕ پونٛسہٕ کینٛہہ، مےٚ چھُنہٕ تَنخواہ تہِ میلان کِہیٖنۍ حظ۔ پَتہٕ حظ گٔے کٲم تہٕ اورٕ آو سٲلۍ اَکھ، دوٚپُس، نیران کۄکَر 11، یہِ گوٚو دروازٕ پٮ۪ٹھ، أنۍ أمۍ کۄکَر 11، سُہ اوس ایجوکیشنَس منٛز حظ ماسٹر حظ، ہندواریُک حظ، کُلَن گامُک حظ۔ سُہ گوٚو تہٕ اوٚن کۄکَر 11 حظ۔ أمۍ مٲرۍ وۄنۍ 4 بجے کۄکَر حظ مٲرۍ أمۍ۔ تہٕ مےٚ گٔے نیت دِلَس منٛز، یہِ گژھِ ہے دُنیا۔ یہِ گٔے مےٚ پنٛنِس دِلَس منٛز نیت حظ۔ لَسہٕ صٲب درٛاو نٮ۪بَر، أمۍ مٲرۍ آنٛگنَس منٛز کۄکَر ژور حظ۔ 11 کۄکَر مٲرۍ أمۍ آنٛگنَس منٛز حظ۔ 4 بجے أمۍ کٔرۍ مےٚ 11 کۄکَر، 11 کۄکَر کٔرۍ مےٚ أمۍ حوالہٕ حظ۔ دوٚپُن، گَرٕ تام مُژرٲے نہٕ گَنٛڈ کِہیٖنۍ۔ بہٕ ووتُس، واتہٕ خۄداے، اَپٲرۍ چھِ یِوان گورمٮ۪نٛٹ بَس حظ، ییٚتہِ بانڈی پورہ پٮ۪ٹھ کۄپوارہ ٲس یہِ گورمٮ۪نٛٹ بَس حظ یِوان حظ۔ تہٕ بہٕ کھوٚتُس گورمٮ۪نٛٹ بَس تہٕ راز گوٚو مےٚ تھوڑا گاڑِ منٛز لیٖک حظ، لیٖک گوٚو راز حظ۔ پَتہٕ ووتُس بہٕ گَرٕ، تِم کۄکَر 11 بٲگرٲے مےٚ ہمسایَن 10 تہٕ اَکھ روٚٹ مےٚ گَرِ حظ۔ ووتُس، اوٚن مےٚ اِمام صٲب، دیُت مےٚ فاتحہ واتحہ حظ، دیُت مےٚ اِمام صٲبَس، دیُت اِمام صٲبَن میٛٲنِس فادرَس فاتحہ واتحہ۔ تہٕ راز گوٚو لیٖک حظ۔ تَمہِ پَتہٕ گوٚوُس بہٕ احد صٲبَس، سوپور احد صٲبَس نِش حظ۔ احد صٲبَس نِش چھُس گژھان بہٕ ترٛٮ۪ن رٮ۪تَن حظ۔ احد صٲبَس نِش حظ۔ مگر بہٕ گژھان صُبحٲے 7 بَجے چھِ مُلاقات مِلان مےٚ احد صٲبَس نِش۔ اَکثر ٲسۍ یِوان سوپورٕکۍ، بیٚیہِ سوپور ٲسۍ یِوان 7 بَجے، 6 بَجے چھِ تِم احد صٲبَس نِش آسان وٲتۍمٕتۍ حظ۔ بہٕ ووتُس یہِ 7 بَجے احد صٲبَس نِش۔ مےٚ دوٚپ، یِتھ کٔنۍ چھِ بَبا دٔلیٖل تہٕ یہِ کٲم۔ مےٚ ٲس یَتھ اَتھَس وٲجمٕژ احد صٲبَن لٲجِم وٲج حظ۔ پنٛنہِ اَتھ، نہ، نہ، سُہ چھِ مےٚ گَرِ حظ۔ تہٕ یَتھ اَتھَس مےٚ لٲجمٕژ احد صٲبَن پانہٕ وٲج حظ۔ تَمہِ دۄہ اوس مُلاقات مِلان کَم کَم، پَتہٕ اوس لوٗکَن گَنٮ۪ر حظ گژھان۔ پَتہٕ اوس نہٕ مُلاقات مِلان کینٛہہ۔ ییٚلہِ مےٚ احد صٲبَس مُلاقات کٔر، دوٚپُن، تۄہہِ چھُو تٔتی، علی چھُ تٔتی حظ۔ تہٕ مےٚ اوس نہٕ علی بَب یوٚد کینٛہہ۔ سانہِ گامُک اوس گٮ۪وَن وول اَکھ حظ، سُہ اوس یور یِوان حظ بَبَس نِش حظ۔ ییٚلہِ بہٕ بَبَس نِش آوُس اورٕ حظ، تہٕ مےٚ ترٛٲو بَبَس نِش پَنٕنۍ یہِ فایِل برٛونٛہہ کَنہِ حظ۔ ترٛٲو مےٚ برٛونٛہہ کَنہِ یہِ فایِل حظ، ڈیٚلہِ ویجَر فایِل، تَمہِ دۄہ چھِ کیجوَل لیبَر شیٖٹ بَناوان حظ۔ ترٛٲو مےٚ شیٖٹ، بَب چھِ یَتھ، یہِ سٲلِم صحن وَہَن چھِ یَلَے حظ۔ یہِ چھِ 2010 منٛز دٔلیٖل حظ۔ صحن چھِ سٲلِم یَلہٕ حظ۔ تہٕ بہٕ چھُس بِہِتھ تہٕ علی بَبَن کٔر کٲم، أمۍ ژٔٹ یہِ فایلٕے حظ۔ أمۍ ژٔٹۍ یِم شیٖٹ ویٖٹ۔ ییٚلہِ أمۍ شیٖٹ ویٖٹ ژٔٹۍ تہٕ مےٚ دوٚپ، ییٚتہِ تہِ گوٚو نوکری۔ مےٚ نہٕ، دراصل نوکری چھِنہٕ میٲنِس نصیٖبَس منٛز بٲرِ تعالیٰ ہَن تھٲومٕژ کِہیٖنۍ حظ۔ تہٕ یِمَن اوس قٲدِر کاک، علی بَبُن زیُٹھ اوس سُہ۔ تہٕ علی بَب اوس أکِس الگ، تہٕ رشیٖد کاکَس سۭتۍ، تہٕ قٲدِر کاک اوس الگ حظ۔ قٲدِر کاک اوس الگ حظ۔ قٲدِر کاک اوس الگ حظ۔ تہٕ قٲدِر کاک اوس الگ حظ۔ تہٕ رشیٖد کاکٕنۍ بٔچی ٲس تٔمِس منٛگتہٕ حظ۔ سُہ اوس تٔمِس چاے واے، تٔمۍ ٲس پنٛنہِ کورِ واجہِ بٔچی نکھٕ قٲدِر کاکَن حظ، یُس أمِس برادر حظ چھُ۔ یِمَن اوس پرٛون مکان، تِمَن چھِ صحن وَہَن اوس سٲلِم یَلَے حظ۔ پَتہٕ گٔے کٲم، ییٚلہِ فایِل وٲتۍ تہٕ وٲج مےٚ یور تہٕ ڈاکٹر جیلٲنی سُنٛد بوے چھُ محمد یوسف زرگر حظ، سوپورُک حظ۔ سُہ اوس اَتہِ ایٚگرِکَلچَر ریسٔرٕچ ڈایریکٹر حظ، ووڈر کالجَس حظ۔ تہٕ یُتھُے أمۍ چھُٹی کٔر تہٕ اَمہِ پَتہٕ چھِ مےٚ کَران 10 دۄہہِ کٲم، یہِ چھِ وَنان مےٚ، ژٕ کھَس ڈیوٹی حظ۔ بہٕ چھُس کھَسان ڈیوٹی تہٕ کھَسان چھُس ووڈر حظ۔ تہٕ اَمہِ پَتہٕ چھُس بہٕ کیجوَل لیبَر کَران کَران، یِوان چھُس بَبَس نِش، یِوان، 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 یِوان۔ نَم 10-20 ؤری گٔے مےٚ کَنٹِنیوٗ بَبَس نِش یِوان حظ۔ 20 ؤری وٲتۍ مےٚ کَنٹِنیوٗ بَبَس نِش یِوان حظ۔ مگر مےٚ ترٛوو نہٕ یور یُن کِہیٖنۍ۔ تَمہِ پَتہٕ گوٚو پَتہٕ 2019 منٛز درٛاو مےٚ آرڈَر تہٕ پٔرمِننٹ آرڈَر تہٕ درٛاو مےٚ 2019 منٛز 2 مارٕچ۔ پَتہٕ اوس بَب تَمہِ دۄہ نصیٖر احمدٕنۍ پٔنٛزۍ پورِ حظ۔ مےٚ کھٲج پَتہٕ رۄپیہِ مال، توٗرۍ ترٛٲو مےٚ بَبَس تٔتی رۄپیہِ مال حظ۔ سُہ چھُ أنٛدرٕ وٕنکیٚنَس تہِ موٗجوٗد سُہ، تَمیُک سُہ بٔرزٕ حظ۔ وَننُک چھُ مےٚ یہِ واقعہ حظ، یِمَن چھِ اللہ تعالیٰ ہَن واریاہ کرامت دِژمٕژ بٲرِ تعالیٰ ہَن حظ۔ تہٕ پَتہٕ ییٚلہِ مےٚ فادر گُزریٛاو حظ، ییٚلہِ مےٚ فادر گُزریٛاو نہٕ حظ، مےٚ گُزریٛاو فادر، بہٕ ووٚتھُس بَبَس نِش، بَب تَمہِ دۄہ چھُ پرٛونُے مکان یِمَن بَبنٮ۪ن حظ۔ بَب چھُ بِہِتھ ہُتھ بیگ مسجد منٛز حظ۔ یۄس یہِ عٲرِف صٲبَن ووٚننو أتی، تٔتی نَس حظ۔ مےٚ چھِ 20 رۄپیہِ چَندَس حظ، ٹوٹل 20 رۄپیہِ حظ۔ تہٕ مےٚ چھِ دِلَس منٛز راے، مےٚ گُزریٛاو فادر تہٕ بَب کھَسہِ ہا تور، نہ کھَسہِ ہا تور حظ۔ تہٕ یُتھُے بَب ووت تور حظ، بہٕ ووتُس بَبَس نِش، صحن وَہَن اوس سٲلِم یَلَے حظ۔ تہٕ بہٕ ژاوُس، بَبَن دوٚپ اَتہِ، دوٚپُن، "ژٕ اَن سا ژوٚٹ 20 رۄپیَن۔" یہِ درٛاو مسجد شریٖف منٛز نٮ۪بر، دوٚپُن، "ژٕ اَن رۄپیَن 20 ژوٚٹ۔" مےٚ تُج تہٕ أنۍ یِمَن 20 رۄپیَن ژوٚٹ۔ مےٚ دوٚپ، مےٚ روٗد نہٕ پونٛسا وونٛسا چَندَس کٕہٕنۍ۔ بَبَن مۄکلٲو چاے چٮ۪تھ، دوٚپُن، "تُل ٹیپ رِکارڈ۔" مےٚ حظ تُل ٹیپ رِکارڈ، سۄکھ مۄکھے پیٚیہِ یَتھ آنٛگنَس منٛز سومو وٲتِتھ حظ۔ سۄکھ مۄکھے پیٚیہِ سومو وٲتِتھ۔ نفر زٕ، اَکھ سومو ڈرٛیوَر، بیٚیہِ چھُ بیٛاکھ نفر أمِس سۭتۍ حظ۔ اَکھ چھُ بیٛاکھ نفر سۭتۍ حظ أمِس۔ یُتھ سومو پیٚو وٲتِتھ تہٕ بَب کھوٚت گاڑِ، دوٚپُن، "تُل ٹیپ رِکارڈ سۭتۍ حظ۔" أسۍ چھِ زٕ مٲلۍ پٔتھٕر چھِ حظ۔ یہِ ووت شو کۄلَس پٮ۪ٹھ، پھِر أمِس، دوٚپمَس، "پھِر بوٹِنٛگ کُن گٲڑۍ حظ۔" بوٹِنٛگ نِش وٲتۍ، دوٚپمَس، "پھِر یِتھ کَنۍ گٲڑۍ حظ۔" درٛاو برابر لٔج أمۍ سٲنِس صحنَس سۭتۍ بَبَن گٲڑۍ حظ۔ راتَس کوٚر اَسہِ شَب، اوٚن مےٚ کۄکَر پوٗتاہ وۄکَر پوٗتاہ، اوٚن پَژھٮ۪ن خٲطرٕ بیٚیہِ بَبَس خٲطرٕ، کھیوٚو بَتہٕ میوٚنٛڈا۔ ووٚتھ تہٕ درٛاے صُبحَس، درٛاو بَب کھۄرنہٕ وورُے، مےٚ مقبرَس میٛٲنِس فادرَس فاتحہ، ووٚتھ تہٕ سٲنِس صٲبَس ووٚٹھ تہٕ درٛاو۔ تہٕ تَمہِ پَتہٕ گٔے أسۍ واریاہَن، اِنشاء اللہ رحمان، خۄدا تہٕ رسوٗل سٕنٛدِ مدتہٕ سۭتۍ، بَبنہِ دعٲے خٲر سۭتۍ، نَم تہٕ زیارتہٕ پار کَرِ مےٚ گۄڈٕ خۄدا تہٕ رسوٗل سٕنٛدِ مدتہٕ سۭتۍ، تہٕ بَبنہِ دعٲے خٲر سۭتۍ، تمام زیارتَن ووتُس بہٕ۔ مگر بَبَس سۭتۍ، بَبَس وَرٲے چھُنہٕ کُنہِ تہِ زیارتَس پٮ۪ٹھ گژھان کِہیٖنۍ۔ کُنہِ تہِ، بہٕ وَنہٕ بَبَس کُنہِ تہِ، مےٚ گژھِ نیت دِلَس منٛز، بہٕ گژھٕ زیارتَس پٮ۪ٹھ بَبَس سۭتۍ، بَب چھُ نیران اِنشاء اللہ رحمان ضروٗری حظ۔ بَب چھُنہٕ رُکاوَٹ کَران کینٛہہ حظ۔ اَمہِ پَتہٕ تہِ کٔرۍ 10، 30، 40 شَب کٔرۍ سانہِ تہٕ بَبَن حظ۔ یہِ کُنہِ تہِ زیارتَس پٮ۪ٹھ، پَتہٕ کَرِ بَب شَب سانہِ حظ۔ مےٚ چھُ پنٛنہِ جایہِ تھوٚومُت ریکارڈ کٔرِتھ حظ۔ تَمہِ پَتہٕ اوس بَب بِہِتھ حظ تہٕ کھوٚت یہِ اوترٕ حضوٗر صٲب تام۔ اَشہِ مقام اوس مےٚ اَکٕے نیت ٲس مےٚ دِلَس منٛز حظ۔ ییٚلہِ بَب پیوٚو نہٕ حظ کووِڈَس منٛز بٮ۪مار حظ، کووِڈَس منٛز۔ تہٕ بَب چھُ أنٛدرٕ کَنۍ ہیٚرِ مکانَس منٛز بِہِتھ حظ۔ تہٕ مےٚ دوٚپ، فقیٖرِ خۄدایَس چھِ آسان برٛونٛہہ کینٛہہ دیُن، حُب چھِ آسان أمِس دیُن بٕتھِ کَنہِ۔ مےٚ تُل کَٹہٕ چھُ تہٕ اوٚن، دیُتُم بَبَس تھَپہِ تھَپہِ، دوٚپمَس، "بَبا، أمِس تھاو کَٹَس اَتھٕ پٮ۪ٹھ، بہٕ دِمہٕ یہِ تھَپہِ تھَپہِ۔" تہٕ نَمو وَنے کینٛہہ نفرو وَنے، دوٚپُکھ، "نہ، ژٕ کَر دِ ییٚتی نَس یہِ۔" نہ، بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ دِتھ یہِ، یہِ کَڑٕ بہٕ گیٹ نٮ۪بَر۔ یہِ چھِ بَبنہِ کَلہٕ پیٚٹھۍ۔ تَمہِ پَتہٕ گٔے بَبَس زٕ ترٛےٚ جَٹکہٕ بیٚیہِ حظ۔ لٔگۍ بَبَس ییٚتی جَٹکہٕ زٕ ترٛےٚ بیٚیہِ حظ۔ پیوٚو یہِ بیٚیہِ بٮ۪مار، آو یہِ بیٚیہِ بٮ۪مار حالتَس منٛز حظ۔ پَتہٕ گوٚو اِنشاء الرحمٰن ٹھیٖک حظ، واریاہ کینٛہہ ہوو أمۍ۔ اوس رب العالمیٖنَس کَرُن حظ۔ پَتہٕ کوٚر بَبَن اپیٖل رب العالمیٖنَس، تِم کرامت گٔے برابر پوٗرٕ حظ۔